کینٛہہ۔ دوٚیمِس راؤنڈس منٛز تہِ کھالون نہٕ بوٚٹھ۔ ترٛیٚیمِس، ژوٗرمِس تہٕ پوٗنٛژمِس راؤنڈس منٛز ییٚمِس ییٚمِس مارکِنگ کم آسن، تو اسے ہم عزت کے ساتھ رخصت کروائیں گے۔ تُہۍ چھا امہِ خٲطرٕ ریڈی؟ اگر گروپ وٲلۍ چھِ ریڈی، میدان میں اترنا ہی کامیابی ہے۔ یاد رکھنا، آپ کا یہاں پہ بیٹھنا، یہ آپ کی کامیابی ہے۔ اب کوئی آگے دوڑ جائے، کوئی پیچھے ہو جائے، مگر سبھی دوڑ رہے ہیں، یہ کامیابی ہے۔ اور جو گھر میں بیٹھا ہوا ڈر رہا ہے پروگرام میں آنے کے لیے، وہ ناکام ہے، وہ نامراد ہے۔ آپ لوگ کامیاب ہو۔ اگر کسی کو ہم نے اٹھایا بھی، وہ یہ نہ دل پہ لے کہ ہم کو یہاں پہ انسلٹ ہو گئی۔ نہیں، انسلٹ نہیں ہے، آپ کا یہاں پہ بیٹھنا آپ کا کمال ہے، یہ آپ کی عزتیں ہیں۔ آپ چومنے کے لائق ہو کہ آپ یہاں پہ شرکت کر رہے ہو۔ کتنے لوگ یہاں پہ بیٹھے ہیں جو شرکت نہیں کر رہے ہیں۔ یہ ہار کے میدان میں ہے، آپ جیت کے میدان میں ہو۔ یہ پیچھے جا رہے ہیں، آپ آگے جا رہے ہو۔ اَسہِ چھِ ییٚتٮ۪تھ بُزرگ، یِمن بُزرگن ہٕنٛدِس اجازتس پٮ۪ٹھ چھُس بہٕ، بیٚیہِ چھِ اَسہِ ٲس دعوت ترٲومٕژ ییٚتہِ کٮ۪ن معززیٖنن، اگر تِم گرن منٛزٕے حٲضِر چھِ، محمد اشرف، قاری محمد اشرف گنایی صٲب مقدم، تِمن تہِ کرو گُزٲرِش، اگر تِم گرِ آسن، تِم انن تشریٖف۔ مولانا غلام محمد گنایی صٲب، غلام محمد صٲب، مرکزی مولوی، جو یہاں کی شان ہے، اگر تِم گرِ آسن تہٕ تِمن تہِ کرو أسۍ گُزٲرِش، تِم انن تشریٖف۔ ماسٹر عبدالعزیز صٲب، اگر تِم گرِ آسن، تِم انن تشریٖف۔ ہیٚرِم پوٗرِس منٛز اوس اَسہِ کینٛژن معززن ترٲومٕژ، امام مسجد غلام احمد دیو صٲب، اگر تِم آسن سٲنۍ آواز بوزان، تِم انن تشریٖف۔ پیٖر غلام محی الدین گنایی، پیٖر صٲب منشی، غلام محی الدین گنایی پیٖر ہیٚرِم پوٗرہ، اگر تِم آسن بوزان آواز، تِم انن تشریٖف۔ تہٕ امہِ علاوٕ یِمن معززن اَسہِ اوس ییٚتٮ۪تھ ڈایسٕچ جلوٕ گری خٲطرٕ عرض کوٚرمُت، تِمن چھِ أسۍ شُکریہ کران، یِم ییٚتٮ۪تھ بِہِتھ چھِ سانہِ حوصلہٕ افزٲیی خٲطرٕ۔ تہٕ اللہ تعالیٰ کٔرِنۍ یِمن وقتہِ پیٖری دستگیری، اللہ تعالیٰ کٔرِنۍ یِمن عزت عطا۔ اور یِم تہِ وۄنۍ نٮ۪بر کُن چھِ، یِمن مےٚ ناو ہیوٚت یا یِمن ہُنٛد مےٚ ناو، خاص کر مقدم چھُ اَسہِ عبدالرشید مقدم، تِمن چھُ گرِ خانٛدرٕے، مگر تٔمِس تہِ کرٕ بہٕ گُزٲرِش 5 مِنٹن خٲطرٕ انن تِم یور تشریٖف۔ عبدالرشید گنایی مقدم، تٔمِس تہِ کرٕ بہٕ گُزٲرِش، تِم تہِ انن تشریٖف۔ اکھ مایِک چھِ ججن نِش، اگر یِمن کُنہِ جایہِ آسہِ کینٛہہ وَنٕنۍ، یِم کرن مایِک استعمال۔ اور ٹائم، ییٚمہِ ساتہٕ جج وَنن ٹائم اپ، تو جو گروپ جواب دے رہا ہے، ٹھیک ہے، وہ کنٹینیو کر لے اگر صحیح جواب ہے۔ اگر نہ تو غلط جواب آسہِ یا تِم آسن نہٕ جواب دِوان، تو وہیں پہ رک جائے، آگے بڑھنے کی ضرورت نہیں۔ ہاں، جو جواب دے رہا تھا اور صحیح دے رہا تھا، اس کو کنٹینیو کر لیں گے، تٔمِس دِمو کنٹینیو کرنہٕ۔ اگر تٔمۍ ٹائمس منٛز چھُ سٹارٹ، جان صٲب، اگر تٔمۍ ٹائمس منٛز چھُ سٹارٹ کوٚرمُت، جواب صحیح ہے، تو آپ اس کے لیے ٹائم چھوڑو گے۔ اگر جواب غلط دے رہا ہے، اس کو روک لو گے، کیونکہ ٹائم اپ ہو رہا ہے۔ ٹھیک ہے؟ یُس صحیح جواب دی، ییٚمِس گۄڈٕنِکِس راؤنڈس منٛز 1 منٹ چھُ جواب دِنہٕ خٲطرٕ۔ کٔژ منٹ؟ 1 منٹ گوٚو، پتہٕ اگر صحیح جواب تہِ آسہِ، سُہ یی غلط تصور کرنہٕ۔ 1 منٹس منٛز چھُ جواب دیُن۔ اگر نہٕ سوال درٛاو، یہِ سوال گژھِ پاس آن دوٚیمِس گروپس۔ تِمن چھُ اوٚڑُے منٹ۔ پاس آن کوسچنس چھُ اوٚڑ منٹ تہٕ نٮ۪صبٕے مارکس۔ پننِس کوسچنس چھِ 10 مارکس، پاس آنس چھِ پانٛژے مارکس۔ پننِس کوسچنس چھُ 1 منٹ، پاس آن کوسچنس چھُ اوٚڑُے منٹ۔ ٹھیک ہے، مائک ساتھ رہے گی۔ ٹھیک ہے، ٹھیک ہے، ایک دوسرے کے ساتھ یہ مشورہ کر کے۔ گروپس نِش۔ یُتھُے مایکہِ وول واتہِ گروپس نِش، تَمے ساتہٕ گژھِ ٹایم سٹارٹ۔ ٹھیک ہے، وہ آپ اچھے سے کر لیں۔ ٲخری گروپس منٛز اگر نہٕ ٲخری گروپس منٛز اسہِ فٲصلے گوٚو، یُس ججمنٹ تمہِ ساتہٕ فٲصلہٕ نی چیٖرِتھ ترٛاونہٕ یا تِم کوسچن پرٛژھنہٕ یِم نہٕ سیلبسس منٛز آسن کِہیٖنۍ، اس وقت آپ کو وہ فیصلہ قبول ہونا چاہیے۔ ٹھیک ہے، کوئی بھی فیصلہ ہو سکتا ہے۔ ٹھیک ہے۔ اور یِم پرائزز چھِ، ساروی کھۄتہٕ محنت کٔر زیادٕ کویز والیو، بوٚڑ پرائز چھُ کویز والٮ۪ن، تِمن گوٚو رٮ۪تھ کران محنت۔ بڑی کتاب ہے، 2000 کی کتاب ہے یہ، اور نقد بھی پیسہ ملے گا انشاءاللہ الرحمن۔ ٹھیک ہے، سب کے لیے نقد ملے گا۔ ٹھیک ہے، اس لیے بڑے خوب تیاریاں کر کے آؤ۔ آگے جو پروگرام ہوگا نا، سب لوگ آ جانا، ہم دن رات کے لیے پروگرام رکھیں گے۔ ٹھیک ہے، جو حصہ لے رہے ہیں وہ آپ کے لیے مشعل راہ ہے، ان کی طرف دیکھ کے آگے ان چیزوں میں پارٹیسپیشن کرنے کی آپ ٹھان لیں۔ درود شریف پٔرِو سٲری تُہۍ، اللهم صل على سيدنا۔ المصطفیٰ گروپ اے، یِم چھِ عرفان القرآن قاضی گُنٛڈ۔ آپ ہو؟ تُہۍ چھِوا تیار؟ الصدیق گروپ بی، یہِ چھُ دارالارقم قزویرہ۔ تُہۍ چھِوا تیار؟ جی۔ الفاروق گروپ سی، یِم چھِ فیضانِ علی المرتضیٰ کڑی بُگ۔ یس۔ آپ تیار ہو؟ الغنی گروپ ڈی، یِم چھِ صدائے غوثیہ ورون۔ جی ہاں۔ المرتضیٰ ای، الغازی دارالہدیٰ واگورہ۔ جی۔ الزہرا ایف، صدائے مدینہ ورون۔ جی ہاں۔ الحمیرا جی، صدائے مدینہ واگورہ۔ جی سر۔ الغوثیہ ایچ، اعجاز القرآن قزویرہ۔ جی ہاں۔ السلطانیہ آئی، تعلیم القرآن ڈونی واری۔ ہاں جی۔ جے الکبریٰ، خواجہ معین الدین چشتی، پیر باغ۔ جی ہاں، ہم تیار ہیں۔ تیار ہے سب لوگ؟ تیٚلہِ لایٹ کٔرِو آن، لایٹ کٔرِو آن۔ علی کاکن اوٚن 1000 رۄپیہِ نذرانہٕ۔ أمِس اوس خانٛدر تہٕ یہِ اوس أمِس کورِ ہٕنٛدِس بچس، اللہ تعالیٰ ہٲوِنس بہار، أمِس کٔرِن شفایہِ کامل عطا۔ اور کوٚت تھٲوِن، یہِ چھِ حظ مسجد شریفس کِنہٕ یہِ چھُ درسگاہس؟ درسگاہس چھِ یہِ ونان حظ علی کاک۔ ییٚمِس تہِ، اگر موج بیٚنہِ چھِ کانٛہہ یژھان یور یُن، انشاءاللہ اَسہِ چھُ تِہنٛدِ خٲطرٕ پردُک اہتمام، تِم ہٮ۪کن یِتھ۔ آپ بولیے۔ ہمیں گیس ایک ہی ملے گی؟ ہاں؟ Gas options, gas. نہیں، آپشن کوئی نہیں ہے، جو پہلا کوسچن ہے وہی فائنل ہے۔ Okay sir. ہاں، ایک بہر صورت ہے، اگر کوئی کوسچن کا آنسر دے رہا ہے، کانسیپٹ اس کا کلیئر ہے، انتخاب الفاظ یا چناؤ الفاظ صحیح نہیں، تو اس کے لیے ہم تھوڑا بہت ترتیل کر سکتے ہیں، ٹھیک ہے؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ییٚمہِ نشستُک گۄڈٕنیُک سوال، یہِ آسہِ المصطفیٰ عرفان القرآن کڑی بُگ، قاضی گُنڈ، عرفان القرآن قاضی گُنڈ۔ اچھے سے لکھا کرو، قاضی گُنڈ۔ تیار چھا تُہۍ؟ کوسچن مۄکلاو بہٕ ؤنِتھ، تُہُنٛد ٹایم گژھِ سٹارٹ۔ انوارِ شریعت ٲس تۄہہِ دِژمٕژ اَسہِ سٹڈی کرنہٕ خٲطرٕ۔ ٹھیٖک، انوارِ شریعت کِتاب، لۄکٕٹ فقہٕچ کِتاب۔ اَمیُک لیکھن وول کُس چھُ؟ مفتی جلال الدین احمد امجدی۔ مفتی جلال الدین احمد امجدی چھُ جواب صحیح، جزاک اللہ۔ سبحان اللہ۔ ہر کسی کے صحیح جواب پہ آپ اچھے سے داد دیں گے، سبحان اللہ۔ تو ان کو مکمل جواب سے مارکس مل رہے ہیں۔ دوٚیِم کوسچن کرو أسۍ فاروٲڈ، الصدیق بی گروپ، دارالارقم قزویرہ۔ دارالارقم قزویرہ۔ وضو میں قبلے کی طرف تھوکنے سے وضو کا کیا حکم ہے؟ اگر کانٛہہ وضو کران کران، اگر کانٛہہ وضو کران کران قبلس کُن ترٛایہِ تھۄکھ، وضوس کیٛاہ حکم؟ اصطلاحاً کیٛاہ حکم چھُ وضوس؟ وضو مکروہ ہو جائے گا۔ وضو مکروہ ہو جائے گا چھُ صحیح جواب۔ سبحان اللہ۔ الفاروق، سی گروپ، فیضان علی المرتضیٰ، کڈیبو۔ یِمن چھُ ترٛیٚیِم سوال۔ نمازِ استسقاء کے لیے غسل کرنے کا حکم، غسل کرنے کا کیا حکم ہے؟ اگر نمازِ استسقاء آسہِ پرُن، امہِ خٲطرٕ غسل کرُن کیٛاہ چھُ؟ ٹائم۔ مستحب۔ مستحب چھُ صحیح جواب۔ سبحان اللہ۔ مقدم صٲبس کرو گزٲرِش، تِم انن برونٛٹھ کُن تشریف۔ الغنی، ڈی گروپ، یِم چھِ وُرون پٮ۪ٹھ صدائے مدینہ۔ غسل کے لیے تیمم کا کیا طریقہ ہے؟ وضوس خٲطرٕ چھِنہ أسۍ تیمم کران۔ اگر وۄنۍ غسلس خٲطرٕ پیٚیہِ تیمم کرنٕچ ضروٗرت، غسلس کِتھ پٲٹھۍ کرو أسۍ تیمم؟ جو طریقہ تیمم کا وضو کرنے کے لیے ہے، وہی غسل کرنے کے لیے۔ جزاک اللہ، ان کا جواب صحیح ہے۔ سبحان اللہ۔ سب لوگ آپ زور سے بولیں، آپ کے بعد مجھے کہنے کی ضرورت نہ پڑے۔ آپ انشاءاللہ ان کو عزت دو گے، اللہ آپ کو عزت دے گا۔ المرتضیٰ ای گروپ، الغازی دارالہدیٰ واگورہ۔ بلی کے جوتے کا کیا حکم ہے؟ اگر بریر ٲس لاگہِ کُنہِ چیٖزس، بلی کے جوتے کا حکم کیا ہے؟ کیٛاہ چھُ برٛارِ ژھٔٹِس حکم؟ وہ مکروہ ہے۔ وہ مکروہ ہے، ان کا جواب بھی صحیح ہے۔ الزہرا ایف گروپ، درسگاہ صدائے مدینہ ورون۔ نماز عشاء کا وقت کب سے کب تک ہے؟ خۄفتن نماز کت، کر پٮ۪ٹھ کر تام ہٮ۪کو أسۍ پٔرِتھ؟ نماز مغرب کے بعد، سفیدی بند ہونے کے بعد، آدھی رات کے پہلے حصے تک رہتا ہے، صبح صادق سے پہلے تک رہتا ہے۔ ابھی آپ کا ٹائم ہے، آپ پھر سے اپنے جواب پہ غور کر سکتے ہیں۔ 30 سیکنڈ چھِ وُنہِ۔ Repeat question. Isha نماز کتہِ پٮ۪ٹھ کتام ہٮ۪کو پٔرِتھ؟ یُتھُے حظ سفیدی چھِ آسمانس ختم گژھان، تمہِ وقتہٕ پٮ۪ٹھ چھِ ہٮ۪کان نٮ۪صٕب رٲژ تامَتھ پٔرِتھ۔ نٮ۪صٕب رٲژ پتہٕ پرٕنۍ چھِ مکروہ۔ ان کا جواب صحیح نہیں ہو رہا ہے۔ ابھی ان کا ٹائم ہے، ابھی کتنے سیکنڈ ہیں ان کے لیے؟ ہو گیا ان کا کوسچن پاس آن ہو جائے گا۔ نماز عشاء کا وقت کیا ہے؟ آدھا منٹ ہے آپ کے لیے۔ اتر دکن پھیلی ہوئی سفیدی کے غائب ہوتے ہی عشاء کا وقت شروع ہوتا ہے اور صبح اجالا ہونے سے پہلے تک رہتا ہے۔ سبحان اللہ، ان کا جواب صحیح ہے۔ یعنی یوٚت کال صبحٲے گاش یِنہٕ برونٛٹھ، یوٚت کال کرٛیٚہنیار چھُ سٲرسٕے آسمانس، تیوٗت کال چھُ عشاءُک نماز ہُنٛد وقت۔ تو ان کا یہ اپنا کوسچن نہیں تھا، ان کا اس کے آدھے ہی مارکس مل جائیں گے۔ یِمن پاس آن گوٚو، یہِ چھُ صدائے مدینہ واگورہ۔ ان کا اپنا کوسچن ہے، صدائے مدینہ واگورہ، الحمیرا ہے ان کا گروپ۔ نہ، اب قسمت یہی ہے کہ یِتھَے پٲٹھۍ چھُ ٹھیٖک، ہُتھ پٲٹھۍ گژھِ۔ اب کون سا گروپ ہے؟ الزہرا۔ اچھا، اچھا، اچھا۔ گروپ جی۔ اچھا، گروپ جی کا، ان کا اپنا سوال ہوگا۔ وقت مکروہ میں، دۄہس منٛز چھِ ترٛےٚ وقت، یِمن منٛز نہٕ أسۍ نٮ۪ماز ہٮ۪کو پٔرِتھ کینٛہہ، تِمن چھِ ونان اوقات مکروہات، کٲشِر پٲٹھۍ چھِ ونان تِمن أسۍ زوال۔ وقت مکروہ میں جنازہ پڑھنے کا کیا حکم ہے؟ اگر جنازہ پہلے سے وہاں موجود تھا، اگر جنازہ لایا گیا تو پڑھیں، کوئی کراہت نہیں۔ کراہت اس صورت میں ہے کہ اگر جنازہ پہلے سے وہاں موجود تھا، تو یہاں تک کہ وقت کراہت آ گیا۔ یِہنٛدِ وننُک کنسپٹ چھُ صحیح کہ جواب ان کا صحیح ہے۔ الفاظ چناؤ تھوڑا بہت ادھر ادھر ہو گیا تو تمیُک چھُنہٕ پرواے کینٛہہ، جواب ان کا صحیح ہے۔ اگر جناز اوٚنُکھ جناز گاہس منٛز تہِ امہِ ساتہٕ لوٚگ زوال، أسۍ ہٮ۪کو نماز جنازہ پٔرِتھ۔ نتہٕ اگر تتٮ۪تھ ہنٛگہٕ تہٕ منٛگے پیارے، بلا ضروٗرت پیارے، دوٚپُکھ ٹھٔہرِو، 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 تہٕ یوٗت کال لوٚگ زوال، پتہٕ ہٮ۪کو نہٕ پٔرِتھ تیوٗت کال جنازہ کینٛہہ، یوٗت کال نہٕ وقت مۄکلہِ۔ تو ان کا جواب صحیح ہے۔ الغوثی ایچ، درسگاہ اعجاز القرآن کزویرہ، ان کے لیے کوسچن ہے۔ ٹھیک چھُ۔ خطبہ کی اذان میں، خطبہ کی اذان میں لفظ محمد رسول اللہ سن کر درود پڑھنے کا کیا حکم ہے؟ خطبٕچ بانگ چھِ چلان، اتھ منٛز چھِ پران أسۍ محمد، درود پرنُک کیٛاہ حکم چھُ امہِ ساتہٕ؟ خطبہٕ بانگہِ منٛز درود پرنُک کیٛاہ حکم چھُ؟ خطبہٕ بانگہِ دوران درود پرنُک کیٛاہ حکم؟ گٲڑۍ چھُکھ وۄستام نیٚبرٕ کنہِ حظ منٛزباگ تہٕ سۄ دِیِو نظر، ییٚتٮ۪تھ چھُ نیٚبرٕ کنہِ گٲڑۍ تھٲومٕژ سڑکہِ پٮ۪ٹھ دارالعلومس نِش۔ Half time over. ان کا 30 سیکنڈ چھِ وُنہِ۔ 30 سیکنڈ، 30 سیکنڈ چھِ وُنہِ۔ ٹائم یہاں سے اناؤنس ہوگا، ٹائم یہاں سے اناؤنس ہوگا۔ سنت موکدہ۔ ابھی آپ کا ٹائم ہے، آپ پھر سے اپنے جواب پہ غور کر سکتے ہیں۔ 1000 رۄپیہِ سوٗز۔ واجب۔ ان کا ٹائم اپ۔ ٹائم اپ، ان کا سوال پاس آن ہو رہا ہے۔ Group I. Group I کے لیے، درسگاہ تعلیم القرآن ڈونی واری۔ اوٚڑ منٹ چھُ تُہنٛدِ خٲطرٕ۔ تُہۍ ؤنِو سا، خطبس منٛز اگر نامِ محمد یی ہٮ۪نہٕ یا خطبہٕ بانگہِ منٛز نامِ محمد بوزو تہٕ درود پرنُک کیٛاہ حکم چھُ؟ جو کتاب میں جواب ہے۔ 5 second left. خطبے کی اذان کا جواب دینا مقتدیوں کو جائز ہے۔ Time up. تو سوال پاس آن پھر سے ہو جائے گا۔ گروپ جے۔ خطبہ کی اذان کا جواب، خطبس منٛز اگر أسۍ لفظ نبی بوزو، محمد رسول اللہ بوزو، خطبہٕ چہِ بانگہِ منٛز درود پرنس کیٛاہ حکم چھُ؟ درود پڑھنا مستحب ہے۔ ابھی سوچ سکتے ہو۔ 5 second left. مکروہ تحریمی۔ Time over. Pass on group A. صاحبن أکۍ چھُ نذرانہٕ سوٗزمُت 1000 رۄپیہِ یتھ ادارس، خداے ذوالجلال کٔرنس قبوٗل۔ مکروہ ہے۔ منع ہے۔ اس کے لیے آپ ٹائم کو جس نے جواب دیا نا، آگے کر لو، آگے کر لو، جواب دیا، آگے کر لو۔ Time over. Pass on. Repeat. خطبہٕ بانگہِ منٛز درود پرنس کیٛاہ حکم؟ خاموشی سے بیٹھنا ہے۔ درود پڑھنے کا کیا حکم ہے؟ پاس آن، ان کے جواب ہو گئے۔ جائز ہے۔ پاس آن۔ درود دل سے پڑھنا چاہیے۔ درود دل سے پڑھنا ہے، زبان سے نہیں پڑھنا ہے۔ سبحان اللہ، سبحان۔ یہِ کٔمۍ دیُت یہِ جواب؟ کون سا گروپ ہے؟ Group D. خطبس دوران، خطبہٕ بانگ لٔج، خطبہٕ لوٚگ، درود پرنس چھُنہٕ اجازت زبٲنۍ سۭتۍ، کتھ کرنس، تھوٚد وۄتھنس، برونٛٹھ پکھ سا وننس، یہِ چھنہٕ کتھے۔ پنُن سوال چھُ وۄنۍ کٔمِس؟ گروپ I, سلطانی، درسگاہ تعلیم القرآن، ڈونی واری۔ ان کا اپنا کوسچن ہے یہ۔ اگر نماز پڑھنے کے بعد معلوم ہوا نماز غیر قبلے کی طرف پڑھی گئی تو کیا حکم ہے؟ اگر نماز پٔرِتھ پتہ لٔج اپٲرۍ اوس نہٕ قبلہٕ، یپٲرۍ أسۍ نماز پٔر، پتہٕ کیٛاہ کرو نماز؟ تو نماز ہوگی۔ تو نماز ہوگی، صحیح جواب ہے۔ یِمن چھنہٕ نٔو نماز پرنٕچ ضروٗرت کینٛہہ۔ سبحان اللہ بولے۔ Group J. Group الکبریٰ، درسگاہ حضرت خواجہ محی الدین چشتی پیر باغ۔ ان کا اپنا کوسچن ہے۔ نماز میں جلسہ کا کیا حکم ہے؟ جلسہ مطلب گوٚو ییٚلہِ دۄن جلسہ واجب ہے۔ جلسہ واجب ہے۔ واجب ہے چھُ صحیح جواب۔ سبحان اللہ، سبحان اللہ۔ یِتھ پٲٹھۍ گوٚو، بیٚیہِ چھا کانٛہہ گروپ اَسہِ؟ ہو گیا؟ یِتھ پٲٹھۍ گوٚو، جو پہلا ہمارا فرسٹ راؤنڈ تھا، یہ کمپلیٹ ہو گیا۔ ہم جج صاحبان سے پہلے راؤنڈ کے کمپلیٹ ہونے پہ مارکس کی اناؤنسمنٹ چاہتے ہیں۔ گروپ اے یَس چھِ 10 مارکس، گروپ بی یَس 10 marks, group C 10 marks, group D یَس 15 مارکس۔ یِمن میلے پاس آن پوینٹٕکۍ 5 مارکس۔ ٹوٹل چھِ گروپ ڈی یَس 15۔ گروپ ای یَس چھِ 10 مارکس۔ گروپ ایف، یِمن چھِ 0 مارکس۔ گروپ جی، یِمن چھِ اکھ پننہِ سوالٕکۍ 10 مارکس، بیٚیہِ میلے یِمن پاس آنٕکۍ سوالٕکۍ بیٚیہِ 5 پوینٹس۔ گروپ جی یَس چھِ 15 پوینٹس۔ گروپ ایچ چھُ 0 پٮ۪ٹھ۔ گروپ I 10 marks, group J 10 marks. اس راؤنڈ میں کامیابی حاصل کرنے والوں کے لیے ایک بار زور سے نعرہ تکبیر، نعرہ رسالت، ہاتھ اٹھا اٹھا کے نعرہ رسالت۔ کیٛاہ أسۍ کروا دوٚیِم راؤنڈ سٹارٹ؟ پہلا راؤنڈ جو کوسچن تھا، یہ میں نے تھوڑے بہت آسان رکھے تھے۔ اب سوچنے کے لیے آپ بیٹھ جانا۔ سوٗنٛچِو، پتہٕ ٲسۍزیو جواب دِوان۔ پاس آن کوسچنس چھُ سوٗنٛچنس اوٚڑ منٹ۔ جواب ییٚمۍ دیُت، أمِس میلہِ نہٕ پتہٕ ٹایم کینٛہہ، یہ پاس آن چلے جائے گا آگے۔ سیکنڈ راؤنڈ کے لیے ییٚمہِ ساتہٕ سوال آسہٕ بہٕ پرٛژھان، تُہۍ ٲسۍزیو سٲری خاموش کران، یِمن ٲسۍزیو سوال دِوان بوزنہٕ۔ پانہٕ ؤنۍ گژھِ نہٕ کتھ تہِ کرٕنۍ کِہیٖنۍ، اتھ کیٛاہ چھُ جواب؟ ٹھیٖک؟ اگر نہٕ کانٛہہ کوسچن کٲنٛسے درٛاو، پتہٕ پرٛژھو سُہ آڈینسن۔ اگر آڈینس تمہِ منٛز کانٛہہ جواب ہیٚکہِ اصل پٲٹھۍ دِتھ، تٔمِس تہِ دِمو أسۍ گفٹ۔ پہلا کوسچن جا رہا ہے، یتھ راؤنڈس منٛز تہِ تُلون نہٕ أسۍ کٕہٕنۍ تھوٚد، اگر پیوٚو تہِ، مگر تیسرے راؤنڈ میں جن کی پوزیشن کم ہوگی، ان کو اٹھایا جائے گا۔ دوسرا راؤنڈ، پہلا کوسچن، درسگاہ عرفان القرآن قاضی گنڈ المصطفیٰ، گروپ اے۔ امام نے قرات میں غلطی کی، امامس گٔے سورٕ پرنس منٛز غلطی۔ کوئی جاننے والا نہ تھا، پٔتۍ کِنۍ اوس نہٕ زانن والیو منٛز کٕہٕنۍ۔ کسی نے لقمہ دیا، کسی نے سڑک سے لقمہ دیا یا مسجد کے باہر سے لقمہ دیا۔ پٔتۍ کِنۍ اوس نہٕ کٕہٕنۍ زانن وول۔ پٔتۍ کِنۍ دیُت تٔمۍ فتح، پٔتۍ کِنۍ دیُت تٔمۍ لُقمہٕ، ییٚمۍ نہٕ وُنہِ نٮ۪ماز چھِ لٲجمٕژ کِہیٖنۍ۔ ؤنۍ تو تُہۍ، اتھ نٮ۪مازِ ہُنٛد کیٛاہ حُکم چھُ؟ نماز فاسد ہوگی۔ نماز فاسد ہوگی، ان کا جواب صحیح ہے۔ امام ہیٚکہِ تٔمۍ سٕنٛزٕے فتح رٔٹِتھ یُس صفس منٛز چھُ۔ اگر صفہٕ نٮ۪بر دِژ کٲنٛسہِ فتح، پتہٕ رٔٹ امامن تہٕ نٮ۪ماز مۄکلے سارنٕے ہٕنٛز۔ گروپ 2 کے لیے سوال ہے۔ کسی نے تیمم کیا، کٲنٛسہِ کوٚر تیمم، تو بھول کر اس نے نشہ دلانے والی چیز استعمال کی، تیمم کا کیا ہوا؟ تیمم پیوٚو کٲنٛسہِ کرُن، پتہٕ چوٚو أمۍ تیُتھ کانٛہہ چیٖز ییٚمہِ سۭتۍ نشہٕ چھُ کھسان، أمِس پھُٹا تیمم کِنہٕ کِہیٖنۍ نہٕ؟ Repeat question. کٲنٛسہِ کوٚر تیمم، پتہٕ چیوٚن تیمم کٔرِتھ تیُتھ چیٖز یُس نشہٕ چھُ کھاران، أمِس پھُٹا اَمہِ سۭتۍ تیمم؟ بھول کر کہ یہ قصداً؟ وہ بھول کے پیے یا قصداً پیے، تیمم کا کیا حکم ہے؟ ٹائم آپ کا ہو رہا ہے۔ ٹوٹ جائے گا۔ کس صورت میں ٹوٹے گا؟ اس میں تھوڑا، جو آپ کی کتاب میں آپ وضو اور تیمم کا باب دونوں ساتھ لاؤ، پوری کتاب پہ نظر کر کے آپ کہو۔ ٹائم آپ کا ہو رہا ہے۔ 15 seconds left. 5. تیمم نہیں ٹوٹ جائے گا۔ ان کا سوال پاس آن کیا جائے۔ تیمم کٔرِتھ چوٚو کٲنٛسہِ کانٛہہ تیُتھ چیٖز یتھ نشہٕ چھُ، أمِس پھُٹا تیمم کِنہٕ أمِس چھُ تیمم برقرار؟ سٲرسٕے کِتابہِ ترٛٲیِو نظر، پتہٕ وٕچھِو جواب چھُ رلاوُن۔ زٕ جواب چھِ، زٕ کوسچن چھِ تۄہہِ برونٛٹھ کُن اَنُن، تۄہہِ نیرِ جواب۔ ہاں، تیمم ٹوٹ جائے گا۔ پاس آن گژھِ سوال۔ جس چیز سے وضو اور غسل ٹوٹ جاتا ہے، اس سے تیمم بھی ٹوٹ جاتا ہے۔ اب کیا اس سے تیمم ٹوٹے گا؟ ہاں، اس سے تیمم ٹوٹ۔ آگے کیا جائے گا؟ پاس آن۔ پاس آن۔ سر، یہِ چھُے نہٕ کِتابہِ منٛز، اَسہِ چھُے نہٕ تیمم چیپٹرس منٛز۔ پاس آن۔ پاس آن کیا جائے گا۔ کتاب، ساری کتاب کو سامنے لا کر جواب دو۔ تیمم ٹوٹ جائے گا۔ پاس آن کیا جائے گا۔ مےٚ چھُ سوال تَوَے پرٛژھان۔ یِمن تَگہِ یہِ زٕ کوسچن رلاوُن۔ سر، اَتھ چھِ سر زٕ صوٗرتہٕ۔ اگرے تیمم، اگر چلنے میں پاؤں لڑکھڑائے تو تیمم۔ ان کا جواب صحیح ہے۔ ان کا جواب، بس اتنا مجھے چاہیے تھا۔ وضو کن چیزوں سے ٹوٹ جاتا ہے؟ اگر کوئی نشہ کر لے، آپ بیٹھو، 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 بیٹھو۔ ہاں، وضو کمہِ سۭتۍ پھُٹان؟ اگر نشاور چیٖز کٲنٛسہِ استعمال کوٚر اور پتہٕ ووٚتھ تھوٚد، أمِس آو گیوٗر، تیٚلہِ چھُ وضو پھُٹان۔ اور جب میں بات کروں، کوئی بیچ میں بات نہ کرے۔ مائک استعمال اپنے حد کے اندر کیجیے۔ وضو، تُہۍ تھٲیِو یاد، میں نے کوسچن کہاں سے کہاں ملا کے پوچھا۔ وضو کمو چیٖزو سۭتۍ چھُ پھُٹان؟ تِمو چیٖزو منٛز چھُ اکھ چیٖز، اگر کٲنٛسہِ نشاور چیٖز کوٚر استعمال، پتہٕ ووٚتھ تھوٚد، أمِس آو گیوٗر، پاؤں لڑکھڑائے، تیٚلہِ پھُٹ أمِس وضو۔ چوٗنٛکہِ یِمو چیٖزو سۭتۍ وضو چھُ پھُٹان، تِموٕے سۭتۍ چھُ پھُٹان۔ مےٚ پرٛژھُے نہٕ وضوَس متعلق، مےٚ پرٛژھ تیممس متعلق۔ تتٮ۪تھ چھُنہٕ یہِ لیکھِتھ کینٛہہ، مگر وضو آپ کو دیکھنا ہے۔ جب ان چیزوں سے وضو بھی ٹوٹ جاتا ہے، تو اگر پاؤں لڑکھڑائے نشے کے بعد، تو اس کا وضو ٹوٹ گیا۔ ان کا جواب صحیح ہے۔ ہو، ان پہ سبحان اللہ چاہیے۔ یہ پاس آن ہوتے ہوتے ان تک، یہ کس گروپ کا جواب ہے؟ صدائے مدینہ۔ درسگاہ صدائے مدینہ واگورہ، ای گروپ المرتضیٰ۔ اب کس گروپ پہ اپنا کوسچن ہے؟ ترٛیٚیِم گروپ، سی گروپس چھُ سوال الفاروق۔ یہِ ٲسۍزیو خیال تھاوان، یہِ تھٲیِو خیال۔ الفاروق گروپس چھُ سوال۔ اس مالدار قیدی کی نماز جمعہ کا کیا حکم ہے جس کو قرض کی وجہ سے قید کیا گیا؟ اگر کانٛہہ، کٲشِر پٲٹھۍ، اگر کانٛہہ رٔٹِتھ نیوٗکھ، پتہٕ چھُ یہِ جیلس منٛز، یہِ چھُ جیلس منٛز۔ جمعہ نماز آیہِ، مگر أمِس چھُ مال، أمِس چھُ مال، قرض دیُتُن نہٕ کینٛہہ، پتہٕ نیوٗکھ یہِ رٔٹِتھ۔ جمعہ نماز چھا أمِس ساقط کِنہٕ جمعہ نماز چھِ أمِس واجب؟ کِنہٕ مکروہ چھُ، کِنہٕ فرض چھِ، کِنہٕ تنزیہی چھِ، کیٛاہ چھِ؟ نفر نیوٗکھ رٔٹِتھ، جمعہ نماز چھِ، قرضس پٮ۪ٹھ نیوٗکھ رٔٹِتھ۔ أمِس چھا جمعہ نماز امہِ دۄہ وٲجِب کِنہٕ؟ چوٗنٛکہِ قیدیس چھُنہ مُتعلق تۄہہِ پوٚرمُت، قۭدۍ یُس آسہِ۔ Half time over. ساقط۔ ٹائم کوٗتاہ گوٚو؟ ان کا سوال پاس آن کیا جائے گا۔ ہاں؟ فرض۔ ہاں؟ فرض۔ اس پہ نماز؟ فرض ہے۔ فرض ہے۔ یہِ جواب مانو أسۍ صحیح، اگرچہ چُناو چھُ الفاظن ہُنٛد غلط، مگر پھر بھی جواب ان کا صحیح ہے۔ أمِس وسہِ نہٕ نماز نکھٕ، أمِس گژھِ نہٕ نماز ساقط۔ کیازِ گژھِ نہٕ ساقط نماز؟ اصل میں اس چیز کے لیے ہم نے سوچنا ہے جس کے دو ہی آپشن ہو۔ یتھ منٛز زٕے آپشن چھِ، یا چھُ ہاں یا چھُ نا وَنُن، اَمہِ پتہٕ چھُ ہاں روزان۔ اس کے لیے سوچنا ہے۔ اگر آنسر کا کانٹیکسٹ ٹھیک ہے، الفاظ کا آپ نہیں سمجھے۔ ہاں؟ جواب چھُ یِہُنٛد درست، مگر چوٗنٛکہِ کُنہِ کوسچنس چھِ آسان زٕے آپشن، ہاں یا نا۔ ییٚلہِ گۄڈٕنیتھ نا ووٚنُن، وۄنۍ روٗدۍ یوت ہتہِ ہاں یوت۔ اگر کانٛہہ یہِ مسلہٕ سمجھزیو، اگر کانٛہہ آسہِ نا جیلس منٛز، أمِس چھَنہٕ جمعہ نماز وٲجِب، أمِس چھَنہٕ جمعہ نماز وٲجِب یا فرض کِہیٖنۍ۔ مگر اگر یہِ قرضس پٮ۪ٹھ چھُ، أمِس چھُ کیس کوٚرمُت کٲنٛسہِ، أمۍ یہِ ہسا دارِ مےٚ پونٛسہٕ، یہِ نیوٗکھ وۄنۍ رٔٹِتھ، یہِ چھُ جیلس منٛز، أمِس چھُ قرض نکھٕ والنس طاقت، مگر والان چھُنہٕ نکھٕ، أمِس گژھِ نہٕ جمعہ نماز معاف، أمِس ترٛاوَن نہٕ، أمِس چھُ تو گۄناہ، کیٛازِ أمِس چھُنہ زورٕ پان بوٚرمُت جیلس۔ اگر بدل کانٛہہ قٲدی آسہِ، تٔمِس چھُ جمعہ نماز معاف۔ تو اس وقت آپ کو ہم چھوڑ رہے ہیں۔ آئندہ آپ یاد رکھ لو، اگر کُنہِ سوالس ہاں یا نا، دو لفظ کا جواب ہے، ایک بولا، اب رہ گیا دوسرا، تٔمِس دِمو نہٕ أسۍ پتہٕ جاے دوٚیِم وننس کینٛہہ، یہِ پاس آن کیا جائے گا۔ پوٗنٛژِم کوسچن چھُ، یہِ کس چھُ؟ Group D. Group D ہیں الغنی، درسگاہ صدائے غوثیہ ورون۔ سجدے میں پاؤں کی کتنی انگلیوں، اچھا، سوری۔ صاحب ترتیب کے لیے قضا نمازوں کا کیا حکم ہے؟ صاحب ترتیب سٕنٛدِ خٲطرٕ کیٛاہ چھُ قضا نمازن ہُنٛد حکم؟ صاحب ترتیب سٕنٛدِ خٲطرٕ کیٛاہ چھُ قضا نمازن ہُنٛد حکم؟ Half time over. Half. کٲشِر پٲٹھۍ۔ کوسچن دہرائیں۔ صاحب ترتیبس کیٛاہ چھُ قضا نمازن ہُنٛد حکم؟ 10 سیکنڈ چھُ وُنہِ۔ صاحب ترتیبس کیٛاہ چھُ قضا نمازن ہُنٛد حکم؟ صاحب ترتیب کُس حظ گوٚو؟ یہ میں نہیں بتا سکتا۔ پاس آن۔ سوال پاس آن کیا جائے گا۔ سر، صاحب ترتیب گوٚو سُہ ییٚمِس پانٛژھ یا پانٛژھ کم نٮ۪ماز آسن پیٚمژٕ۔ قضا نماز کیٛاہ کرِ؟ أمِس چھِ یِم پرنہِ أتھۍ وقتس منٛز، أمِس چھِ یِم پرنہِ ترتیٖب سان۔ گۄڈٕ پرنہِ سۄ یۄس گۄڈٕ پیٚیَس، مطلب گۄڈٕ فجر، پتہٕ ظہر، پتہٕ عصر۔ کب پڑھنی ہے؟ کب؟ ییٚمہِ ساتہٕ أتھۍ دۄہس منٛز چھِ، ییٚمہِ ساتہٕ أمِس ٹایم وۄنۍ یی، اگر أمِس کینٛہہ مجبوٗری آسہِ، أمِس آسہِ مجبوٗری مۄکلہِ، أمِس چھِ اَمے ساتہٕ پرنہِ۔ نہیں، جواب صحیح نہیں ہو رہا ہے۔ پاس آن۔ پاس آن کیا جائے گا۔ صاحب ترتیب۔ وقتی نماز سے پہلے۔ وقتی نماز سے پہلے، یعنی اگر کٲنٛسہِ شیٚیو نمازو کم چھِ پھٕٹمٕژ زندگی منٛز۔ ہاں؟ ہاں؟ نہیں، ہم نے اتنا ہی کوسچن پوچھا ہے۔ وقتی نماز سے پہلے، یعنی اگر 1 بجہِ ہٕنٛز نماز چھِ أمِس پرنَے، یہِ پرِ نہٕ امہِ دُہٕچ گۄڈٕنیتھ 1 بجہِ ہٕنٛز نماز کینٛہہ، گۄڈٕ پرِ یہِ راتٕچ 1 بجہِ ہٕنٛز نماز، پتہٕ پرِ امہِ دُہٕچ۔ صاحبِ ترتیٖب، صاحبِ ترتیٖب گوٚو ییٚمِس، یہِ کُس گروپ چھُ؟ صاحبِ ترتیٖب گوٚو ییٚمِس کُل شےٚ نماز آسن پھُچمٕژ۔ اگر أمِس قضا آسہِ پرٕنۍ، أمِس چھنہٕ گۄڈٕنیتھ پرٕنۍ امہِ دُہٕچ نماز کینٛہہ، أمِس چھِ اتھ وقتس منٛز راتٕچ نماز پرٕنۍ گۄڈٕ، پتہٕ پرٕنۍ یہِ نماز۔ Group F. Group F, الزہرا۔ سوال چھُ گروپ ای یس۔ پاسان جواب دیُت۔ یہ پاس آن گروپ تھا، یہ کس نے جواب دیا؟ F, F. F نے دیا، ان کے لیے ہاف مارکس ملیں گے انشاءاللہ۔ تو اب اپنا کوسچن ہے المرتضیٰ ای، درسگاہ الغازی دارالہدیٰ واگورہ۔ سجدہ میں پاؤں کی کتنی انگلیوں کی پیٹھ زمین سے لگنی شرط ہے؟ سجدس منٛز کٔژن اونٛگجن ہٕنٛز پیٖٹھ یِتھ پٲٹھۍ، أسۍ چھِنا کۄنٛجہِ تھاوان ؤٹِتھ، سُہ چھُنہٕ جٲیز کینٛہہ۔ کٔژن اونٛگجن ہٕنٛز پیٖٹھ شرط ہے؟ ایک، ایک انگلی۔ ایک انگلی، جواب صحیح ہے۔ سجدس منٛز چھِ اکھ اونٛگُج گژھِ کم از کم آسٕنۍ یِتھ پٲٹھۍ، یتھ ٹیوٚنٛڈ گژھِ برونٛٹھ کُن آسٕنۍ۔ یہِ چھُ شرط۔ ترٛےٚ چھِ وٲجِب۔ ترٛےٚ اونٛگجہِ چھِ وٲجِب۔ اگر کٲنٛسہِ سجدس منٛز گٔے نا یِتھ پٲٹھۍ اونٛگجن، تٔمِس چھُ سجدے سہو دیُن۔ یِتھ پٲٹھۍ چھِ اونٛگجہِ رٹنہِ۔ اگر یِتھ پٲٹھۍ گٔیَس، أڑۍ چھِنا یِتھ پٲٹھۍ تھاوان، تِمن چھےٚ نٮ۪مازٕے یِوان۔ أڑۍ چھِنا زنٛگو تٔلۍ کڑان تہٕ یپٲرۍ تھاوان، تِمن چھےٚ نٮ۪مازٕے یِوان۔ واجب ہے تین انگلیاں، شرط ہے ایک انگلی۔ الحمیرا جی، درسگاہ صدائے مدینہ واگورہ۔ نہیں، ایف ہے۔ ایف۔ الزہرا، صدائے مدینہ ورون۔ نماز کے اندر اور باہر آیت سجدہ تلاوت کرنے کا کیا حکم ہے؟ اگر سجدہ تلاوت آسہِ کرٕنۍ، اگر سجدے نمازِ منٛز کِتھ پٲٹھۍ کرو، کر کرو سجدہ تلاوت، یا نمازِ نٮ۪بر ییٚلہِ أسۍ قرآن چھِ پران، کر کرو، کِتھ پٲٹھۍ کرو سجدہ تلاوت؟ نماز کے اندر اور باہر آیت سجدہ تلاوت کا کیا حکم ہے؟ اگر حظ نمازِ اندر آسو، ترٛےٚ آیتہٕ زیادٕ چھُنہٕ پرُن کینٛہہ، گۄڈٕنیتھ چھُ کرُن سجدہ تلاوت۔ اگر وۄنۍ نمازِ نٮ۪بر آسو، تیٚلہِ اگرے وضوٗ آسہِ، تاخیر کرٕنۍ چھِ مکروہ۔ اگر نہٕ وضوٗ آسہِ، تمہِ پتہٕ تہِ چھِ جلدی کرٕنۍ۔ ان کا جواب صحیح ہے، ان کو فل مارکس ملیں گے۔ نمازِ منٛز، ییٚمہِ ساتہٕ نمازِ منٛز کانٛہہ تیُتھ سوٗرٕ پرِ یتھ منٛز سجدہ تلاوت چھُ کرُن، اتھ چھُ امے ساتہٕ سجدٕ کرُن۔ اگر نہٕ وۄنۍ امے ساتہٕ سجدٕ کرِ، أمۍ کوٚر نہٕ مزید قرآن کینٛہہ، یہِ ووٚتھ رُکوَس، پتہٕ کوٚرُن سجدٕ، تیٚلہِ ووٚتھ أمِس آٹومیٹکلی سجدہ تلاوت نکھٕ۔ اگر وۄنۍ ختمِ قرآن چھِ أسۍ کُنہِ جایہِ پران، پتہٕ چھِ أسۍ تھاوان سجدٕ أتی، أسۍ چھِ ژیر کران، وَلہٕ پتہٕ پہم کرو، وہ مکروہ ہو جاتا ہے۔ جہاں پہ سجدہ آئے وہیں پہ سجدہ کرنا۔ Group Next question, group G. جی، الحمیرا، صدائے مدینہ واگورہ۔ اگر کوئی دعائے قنوت کے تکبیر میں اللہ اکبر کہنا بھول گیا، نماز کا کیا حکم ہے؟ دعائے قنوتس منٛز یُس أسۍ تکبیر چھِ پران، اللہ اکبر، پتہٕ چھِ پران دعائے قنوت۔ اگر یہِ دعائے قنوت کِس تکبیرس منٛز کٲنٛسہِ اللہ اکبر پرُن گوٚو مٔشِتھ، اللہ اکبر پرُن گوٚو مٔشِتھ، أمِس کیٛاہ حُکم چھُ نٮ۪مازِ ہُنٛد؟ Repeat, sir. دعائے قنوتس منٛز یُس أسۍ تکبیر چھِ پران، أسۍ دعائے قنوت برونٛٹھ تکبیر پران، اتھ منٛز چھُ اللہ اکبر أسۍ پران۔ اگر اللہ اکبر پرُن مٔشِتھ گوٚو، نٮ۪مازِ ہُنٛد کیٛاہ حُکم چھُ؟ مقدم صٲبن دیُت ییٚتٮ۪تھ حظ اَسہِ نظران اللہ 30 سیکنڈ مۄکلے۔ 15 سیکنڈ چھِ وُنہِ۔ سر، اگرے قصدن ترٛوو سجدٕ، تکبیٖر، اگرے قصدن ترٛوو نا، تیٚلہِ چھُ سر لاسٹس سجدے سہو کرُن۔ اگر بھول کے ایسا گیا تو۔ تھوڑا بہت الفاظُک چُناو کر صحیح، باقی جواب صحیح ہو رہا ہے، مگر الفاظ چُناو۔ سر، اگرے قصدن ترٛوو نا کٲنٛسہِ سجدے سہو، سر، تٔمِس چھُ لاسٹ، تکبیٖر تحریمہ ترٛوو نا، أمِس چھُ لاسٹس سر سجدے سہو کرُن ضروٗری۔ بس اس کے لیے سجدہ سہو سے تلافی ہوگی۔ ان کا جواب الفاظ کے گڑبڑ کے باوجود ان کا کانسیپٹ صحیح ہے تو صحیح مانا جائے گا۔ ییٚمِس تکبیر تحریمہ، چونکہ أسۍ چھِنہ دعائے قنوت پران، کیٛاہ کران؟ اللہ، تکبیر تحریمس منٛز چھُ اللہ اکبر پرُن وٲجِب۔ تکبیر تحریمس منٛز تہٕ بیٚیہِ دعائے قنوت کِس تکبیرس منٛز چھُ اللہ اکبر پرُن وٲجِب۔ ییٚمِس وٲجِب پیوٚو، تٔمِس کیٛاہ کھسان؟ سجدہ سہو۔ تو سجدہ سہو سے تلافی ہوگی تو ان کا جواب صحیح مانا جائے گا۔ دعائے قنوت، ہاں وہی۔ تکبیر تحریمہ میں بھی واجب۔ نہیں، نہیں، تکبیر تحریمہ بھی واجب ہے، دعائے قنوت میں بھی واجب۔ میں نے دونوں انکلوڈ کیے۔ تکبیر تحریمس منٛز تہِ چھُ اللہ اکبر وٲجِب، اگر یہِ پیوٚو اللہ اکبر، تیٚلہِ تہِ چھُ سجدہ سہو۔ تکبیر قنوتس منٛز تہِ، تکبیر عیدینن منٛز تہِ چھُ وٲجِب، اگر یہِ اللہ اکبر پیوٚو، تیٚلہِ چھُ سجدہ سہو۔ چونکہ اس نے سجدہ سہو بتایا تو جواب صحیح مانا جائے گا۔ امہِ پتہٕ کُس چھُ کوسچن؟ Next group H. H گوٚو، نہیں، ایچ ہے۔ حمیرا ہو گیا، جی کون تھا؟ اچھا جی۔ الغوثی ایچ، درسگاہ اعجاز القرآن، کزویرا۔ عصر نماز کتنی دیر تاخیر کرنا مستحب ہے؟ عصر نماز کوٗتاہ ژیر ہٮ۪کو أسۍ کٔرِتھ؟ کوٗتاہ تام ہٮ۪کو عصر نماز أسۍ پتھ کٔرِتھ؟ کتاب میں جو جواب ہے وہ ہونا چاہیے، ورنہ اس کا مختلف جواب ہو سکتا ہے۔ Repeat question. عصر نماز کوٗتاہ ژیر ہٮ۪کو أسۍ کٔرِتھ؟ کوٗتاہ تامَتھ چھُ ٹھیٖک پَرٕنۍ؟ کوسچن پھر سے سنو، نماز عصر میں تاخیر کرنا کب تک مستحب ہے؟ مستحب کوتاہ تام چھُ أسۍ ہٮ۪کو اوٚتتھ تامَتھ ژیر کٔرِتھ؟ مستحب۔ 20 منٹ۔ 5 سیکنڈ آپ کے ابھی ہیں۔ پاس آن۔ نمازِ عصر کوتاہ تامَتھ ہٮ۪کو أسۍ ژیر کٔرِتھ؟ مستحب کوتاہ تام چھُ ژیر کَرُن؟ جب تک سورج کی ٹکیا میں زردی آ جائے تب تک۔ جب تک؟ سورج کی ٹکیا میں زردی آ جائے۔ زردی آ جائے۔ یوٚتتھ تام نہٕ آفتابس یِہوٚے رنٛگ ہیٚیہِ ڈلُن، توٚتتھ تامَتھ چھُ جٲیز۔ آفتابس ڈوٚل رنٛگ، پتہٕ چھُنہٕ مستحب کینٛہہ، پتہٕ چھُ جٲیز، مستحب چھُنہٕ کینٛہہ۔ مستحب چھُ صرف آفتابس یوٚت کال پنُن رنٛگ چھُ۔ تو جواب صحیح ہے، ان کو ہاف مارکس ملے گے۔ سوال اوس گروپ ایچس، پاس آن کوسچن دیُن گروپ I. آئی کا اپنا سلطانی گروپ، درسگاہ صدر تعلیم القرآن ڈونی واری۔ نماز وتر اور سجدہ تلاوت کی تکبیر تحریمہ کا کیا حکم ہے؟ زٕ کوسچن چھِ یِم۔ نمازِ وتر، امیُک تکبیر تحریمہ، سجدہ تلاوت، تکبیر تحریمہ، اتھ منٛز کیٛاہ حکم چھُ؟ سجدہ تلاوتس تہٕ تکبیر وتر کِس تکبیر تحریمس منٛز۔ بیٚیہِ ونہٕ بہٕ، وترِ ہُنٛد تکبیر تحریمہ تہٕ سجدہ تلاوتُک تکبیر تحریمہ، امیُک کیٛاہ حکم چھُ؟ Repeat question. وترس منٛز تکبیر تحریمہ مطلب گوٚو ییٚلہِ أسۍ اتھٕ چھِ تھوٚد تُلان، وترس منٛز یُس تکبیر تحریمہ چھُ، امیُک کیٛاہ حکم چھُ؟ سجدہ تلاوتس منٛز یُس تکبیر تحریمہ، تمیُک کیٛاہ حکم چھُ؟ تہِ چھُ ونُن۔ وتر کی تیسری رکعت میں بھی اللہ اکبر کرنا پڑتا ہے۔ تکبیر تحریمہ کا میں پوچھ رہا ہوں۔ 15 سیکنڈ چھِ وُنہِ۔ 10 سیکنڈ۔ پاس آن۔ وترس منٛز تکبیر تحریمُک حکم تہٕ سجدہ تلاوتس منٛز تکبیر تحریمُک حکم۔ واجب ہے۔ کس میں واجب ہے؟ تکبیر تحریمہ میں، وتر میں تکبیر تحریمہ واجب ہے اور تیسری رکعت میں تکبیر تحریمہ واجب ہے اور کیا تھا؟ سجدہ تلاوت میں تکبیر تحریمہ۔ سجدہ تلاوت میں بھی تکبیر تحریمہ واجب ہے۔ آپ اپنے جواب پہ غور کر سکتے ہیں۔ پاس آن۔ انہیں ایک بار بولا بس۔ ایک بار بولا انہیں۔ یہِ چھا پاس آن کوسچن؟ آ، یہِ چھُ پاس آن۔ پاس آن۔ وتر میں تکبیر تحریمہ واجب ہے، لیکن سجدہ سہو میں واجب نہیں ہے۔ پاس آن سوال۔ وِترس منٛز۔ میں اردو میں بولوں گا۔ وتر میں، نماز وتر اور سجدہ تلاوت کی تکبیر تحریمہ کا کیا حکم ہے؟ وتر اور سجدہ تلاوت کی تکبیر تحریمہ کا کیا حکم ہے؟ یہ چھُ کوسچن تمہِ آیہِ مےٚ بنومُت، اس پہ بہت زیادہ غور کرنا ہے، تب یہ جواب آئے گا، کیونکہ یہ دو چیپٹروں سے، دو جگہوں سے چار چیزیں ملا کے ایک کوسچن بنایا ہے۔ وتر کی جو تکبیر تحریمہ ہے وہ واجب ہے، اور جو سجدہ سہو میں تکبیر تحریمہ ہے وہ واجب نہیں ہے۔ آگے پاس آن ہوگا۔ ییٚتٮ۪ن روٗز، ییٚتٮ۪ن۔ وتر میں تکبیر تحریمہ واجب ہے اور تیسری رکعت میں بھی تکبیر تحریمہ واجب ہے، اور جو سجدہ تلاوت ہے اس میں سنت مؤکدہ ہے۔ پاس آن ہوگا کوسچن۔ کوسچن دہرائیں۔ وترس منٛز تکبیر تحریمہ، سجدہ تلاوتس منٛز تکبیر تحریمہ کیا حکم؟ پاس آن۔ پاس آن ہوگا، ہو گیا ٹائم۔ سر، وتر میں پہلے ہاتھ اٹھانا ہے، پھر اللہ اکبر کہنا ہے، اور سجدہ تلاوت میں تحریمہ کے لیے ہاتھ نہیں اٹھانا ہے، سیدھا سجدے میں جاتے جاتے اللہ اکبر کہنا ہے۔ حکم کیا ہے؟ جواب تھوڑا ٹھیک ہو رہا ہے، مگر حکم کیا ہے؟ سوال بیٚیہِ۔ پاس آن۔ پاس آن ہوگا۔ وتر میں واجب ہے اور سجدہ تلاوت میں واجب نہیں ہے۔ پاس آن۔ اب دوبارہ سوال نہیں۔ وتر میں واجب ہے اور سجدہ تلاوت میں تحریمی شرط ہے، مگر تکبیر نہیں۔ 2-4 منٹ، 2-4 سیکنڈ دیتا ہوں میں اپنے جواب، سوال پہ غور کرنے کے لیے۔ نہ، تھوڑا بہت اس کا کنسپٹ کچھ کسی حد تک ٹھیک ہو رہا تھا۔ چلو، پاس آن۔ آڈینس۔ Last group. نہیں، ان کا کوسچن تھا۔ یہ پاس آن ہو کے آیا نا۔ گروپ I کا کوسچن۔ وُنہِ چھُ اکھ، وُنہِ چھُ اکھ، دِیِو یِمن۔ وُنہِ چھُ اکھ۔ واجب ہے۔ تو آڈینس پہ سوال جائے گا۔ اگر آڈینس میں کوئی بول رہا ہے تو کھڑے ہو کے وہ بولے۔ 100 روپے ملے گا۔ 200 روپے ملے گے۔ نہیں، بڑوں کو نہیں، نہیں، یہ بڑے نہیں، یہ چھوٹے درسگاہ، یہ ماسٹر والے لوگ۔ استاد نہٕ کینٛہہ۔ سٹوڈنٹ۔ تکبیر تحریمہ ہر نماز میں شرط ہے اور وتر میں بھی شرط ہے، واجب نہیں، شرط ہے۔ اور سجدہ تلاوت میں تکبیر تحریمہ ہے ہی نہیں، سیدھا اللہ اکبر اور سجدے میں جانا۔ تھوڑا بہت درسگاہ صدائے مدینہ واگورہ نے کوشش کی تھی، مگر اس نے واجب بولا۔ اگر شرط بولا ہوتا تو جواب صحیح تھا۔ ٹایم برابر، ٹایم خلاص۔ وۄنۍ کتھ چھُ؟ Group J. Group J, درسگاہ حضرت خواجہ محی الدین چشتی، پیر باغ۔ اگر نماز میں تعوذ پڑھنا بھول جائے اور رکوع میں یاد آ جائے تو کیا کرے؟ اگر نماز أسۍ چھِ پران سورٕ برونٛٹھ اعوذ باللہ من الشیطان الرجیم، اگر یہِ مٔشِتھ گوٚو، پتہٕ رکوعس منٛز آو یاد کہِ اَسہِ روٗد اعوذ پرنَے، أسۍ کیٛاہ کرو؟ اگر رکوع میں یاد آئے تو دوبارہ کھڑا ہو کر نہ پڑھے، نماز کنٹینیو کرے۔ پھر سے بولے، کٲشِر پٲٹھۍ وَن، کٲشِر پٲٹھۍ۔ اگر تۄہہِ رکوعس منٛز پیٚیوٕ یاد، تۄہہِ گوٚوٕ تعوذ مٔشتٕے، پتہٕ کوٚروٕ تۄہہِ رکوع، تۄہہِ پیوٚوٕ رُکوَس منٛز یاد، مےٚ گوٚو تعوُذ مٔشتٕے، تۄہہِ چھُو نہٕ کھڑا واپس وۄتھُن کینٛہہ، تۄہہِ چھُو نٮ۪ماز تَتی پٮ۪ٹھ کنٹِنیوٗ کَرٕنۍ۔ ان کا جواب صحیح ہے۔ چونکہ اعوذ باللہ چھُ پرُن سُنت، اگر سُنت پیٚیہِ تہِ، تمہِ خٲطرٕ چھُنہٕ واپس یُن کینٛہہ، صرف چھُ فرض خٲطرٕ واپس یُن جٲیز۔ ہاں، سنت کے لیے واجب نہیں ہے، ٹھیک ہے، اس لیے اس کو کنٹینیو کرنا ہے، ان کو مارکس برابر ملیں گے۔ ہو گیا؟ اس طرح دوسرا راؤنڈ ہوتا ہے کمپلیٹ، اور کمپلیٹ ہونے پہ ہم ججوں سے اس کا رزلٹ چاہیں گے۔ گروپ اے یَس چھِ 20 مارکس، گروپ بی یَس 10 marks, group C 20 marks, group D 15 marks, group E 20 marks, group F 15 marks, group G 30 marks, group H 0، group I 15 marks, group J 20 marks. ییٚمہِ پتہٕ یُس راؤنڈ آسہِ، تھٲرڈ راؤنڈ، امہِ پتہٕ گژھِ اکھ اکھ گروپ ایلیمینیٹ، اکھ اکھ گروپ یی نٮ۪بر کڑنہٕ، ییٚمِس ساروی کھۄتہٕ کم مارکس آسن۔ آپ نے سنا ہوگا، بہٕ کرٕ سارنٕے گُزٲرِش، اکہِ لٹہِ پرن سٲری۔ اللهم صل، زور سے۔ نومن دِیِو ترٛیش، ترٛیش دِیِو بچن۔ ان کے لیے بوتلیں لاؤ، ترٛیش ترٛٲیِو نومن، دِیِو نومن۔ نعرہ تکبیر۔ جو جتنا زور سے بولے، اللہ تعالیٰ اس پہ اتنا کرم فرمائے۔ نعرہ تکبیر، نعرہ رسالت۔ کینٛژو صاحبو سوٗز نذران، اڑیو مسجد شریفس، اڑیو دارالعلومس، کینٛہہ کٔمۍ تام سوٗز وُنۍ دارالعلومس نذران۔ اللہ تعالیٰ کٔرِن أمِس یہِ قبوٗل، اللہ تعالیٰ ہٲیِن أمِس بہار، بیمارن کٔرِنس شفا، میتن کٔرِنس مغفرت میون پروردگار۔ ترٛیٚیمِس راؤنڈس کُن اس وقت ہمارے استاد جج صاحبانن کرٕ بہٕ گُزٲرِش، اَسہِ کُس گروپ چھُ وٕنکیٚس فاسٹ پکان تہٕ کُس گروپ چھُ سلو پکان؟ جی۔ یِمن چھِ 30 مارکس۔ اچھا۔ گروپ ایچ ساروی کھۄتہٕ لویسٹ۔ ایچ والوں کو سنہری موقع مل رہا ہے کہ یہ اپنے آپ کو کمپٹیشن میں برقرار رکھے، ورنہ اگلے راؤنڈ سے ہم باہر کا راستہ دکھانے والے ہیں۔ 200 رۄپیہِ آیہِ نذران، خداے ذوالجلال کٔرِن یِمن یہِ قبوٗل، رحم کٔرِنکھ میون پروردگار۔ ٲخرس منٛز کرو أسۍ یہِ بیان۔ ترٛیٚیمِس راؤنڈس کُن چھِ أسۍ پکان۔ مائک ہولڈر اپنی مائک لے کے پہلے گروپ کی طرف آ رہا ہے، تو ہم تیسرے راؤنڈ کی یہاں پہ شروعات کر رہے ہیں۔ صوفی صٲبن چھُنہ آز گُلاب عٲرق چھُنہ آز اوٚنمُت آز؟ تی حظ صوفی صٲب، گُلاب عٲرق۔ اگر گرٕ فون۔ ڈار صٲب، اَتہِ چھا گُلاب عٲرق کینٛہہ؟ کِہیٖنۍ نہٕ۔ تو خاموشی توڑتے ہوئے مائک ہولڈر اپنی مائک لے کے پہلے گروپ کی طرف آ جائے، اور ہمارا پہلا گروپ ہے المصطفیٰ گروپ اے، درسگاہ عرفان القرآن قاضی گنڈ کاکا پورہ۔ کاکا پورہ والوں سے میں ملتمس ہوں کہ وہ سوال پہ غور کریں، کیونکہ جو جو راؤنڈ بڑھتا جا رہا ہے، سوالوں کی کٹھن جو ہونا، وہ زیادہ زیادہ ہو رہا ہے۔ پہلے راؤنڈ سے دوسرا راؤنڈ مشکل تھا، دوسرے سے تیسرا راؤنڈ مشکل ہے۔ اور آخری راؤنڈ میں تو بہت زیادہ آپ کو محنت کر کے آگے اپنے آپ کو ثابت کرنا ہے۔ اصطلاح شرعیہ کے اعتبار سے صلاۃ الاوابین پڑھنے کا کیا حکم ہے؟ صلاۃ الاوابین چھِ أسۍ پران، اصطلاح شرعیہ کے اعتبار سے کیا چھِ یہِ؟ جائز اور مستحسن۔ جائز اور مستحسن۔ ابھی آپ سوال پہ غور کر سکتے ہیں، جو آپ کے کتاب میں لکھا ہے وہ لکھو، وہ پڑھو۔ سوال ریپیٹ کرو سر۔ اصطلاحی شرعیت کے اعتبار سے صلاۃ الاوابین پڑھنے کا کیا حکم ہے؟ سٲری کرن خاموشی، کٕہٕنۍ کرِ نہٕ کتھ۔ ژھۄپہٕ۔ جو کتاب میں جو لفظ ہیں وہ بتاؤ۔ 15 سیکنڈ چھِ وُنہِ۔ مستحب ہے۔ مستحب ہے۔ مستحب ہے۔ پاس آن سوال۔ آپ کا جواب غلط قرار دے کے دوسری طرف یہ سوال موڑایا جا رہا ہے۔ سوال ریپیٹ کیجیے۔ اصطلاحی شریعت کے اعتبار سے صلاۃ الاوابین پڑھنے کا کیا حکم ہے؟ مستحب اور جائز ہے۔ پاس آن سوال ہوگا۔ واجب۔ پاس آن ہوگا۔ دوٚپمَن مہمانن أنۍہو چاے۔ مہمانن کٔرِو۔ سنت غیر موکدہ۔ سنت غیر موکدہ صحیح جواب ہے اور ان کو اس کے آدھے مارکس مل رہے ہیں۔ سبحان اللہ۔ گروپ کُس چھُ یہِ؟ Group D. الغنی نے اس کا جواب دے دیا۔ سوال اوس گروپ اے یس۔ سوال گروپ اے کا تھا۔ سنت غیر موکدہ چھِ یہِ۔ کتھ چھُ سوال؟ گروپ بی کے لیے، الصدیق کے لیے کوسچن ہے۔ انوار شریعت میں تیمم کے لیے عربی نیت ہے، وہ سناؤ۔ وہی نیت جو کتاب میں ہے۔ وہی نیت جو لفظاً لفظاً ہو کہاں پہ کتاب میں۔ تیممٕچ نیت یۄس کتابہِ منٛز چھِ دِتھ۔ 30 سیکنڈ چھِ وُنہِ۔ 15 سیکنڈ چھِ وُنہِ۔ ژھۄپہٕ کٔرِتھ، ژھۄپہٕ کٔرِتھ۔ ان کو کنٹرول کرو۔ ان کا سوال پاس آن ہو رہا ہے۔ نويت أن أتيمم تقربا إلى الله تعالى۔ جزاک اللہ، سبحان اللہ۔ پاس آن جواب دِژ گروپ سی ین۔ سی۔ پنُن سوال۔ ان کا اپنا سوال ہے۔ امام نے بلا ضرورت سجدہ سہو کیا۔ امامس کھوٚتُے نہٕ سجدہ سہو، أمۍ کوٚر ہنٛگتہٕ منٛگے سجدہ سہو۔ او میری طرف، امامس کھوٚتُے نہٕ سجدہ سہو، أمۍ کوٚر ہنٛگتہٕ منٛگے سجدہ سہو۔ اس کی نماز اور مسبوق کی نماز کا کیا حکم ہے؟ أمِس کیٛاہ گوٚو نماز، أمِس کیٛاہ گوٚو نماز تہٕ مسبوقس کیٛاہ گوٚو نماز؟ امام کے ساتھ ان کی نماز ہوگی جن نے پہلے سے امام کے ساتھ آخر تک نماز پڑھی، اور جن نے ایک دو رکعت چھوڑ کر نماز پڑھی ان کی نماز نہیں ہوگی۔ جزاک اللہ، ان کا جواب صحیح ہے۔ امامن کوٚر ہنٛگتہٕ منٛگے سجدے سہو، تٔمِس آیہِ نماز۔ مگر اگر کانٛہہ لیٹ پہم چھُ آمُت، ییٚمِس اکھ یا زٕ رکعت چھِ پیٚمژٕ، تٔمِس چھِ نٔو پرٕنۍ نماز، تٔمِس یی نہٕ مسبوقس کینٛہہ۔ اب کس کے لیے ہے؟ Group D. Group D کے الغنی کے لیے کوسچن ہے۔ بروز جمعہ کوئی شخص سفر کی نیت سے نکلا، نماز جمعہ کا کیا حکم ہے؟ سفرس درٛاو نفر جمعہ دۄہ۔ سفرس درٛاو نفر، جمعہ نمازِ ہُنٛد کیٛاہ چھُ حُکم أمِس پٮ۪ٹھ؟ سوٗنٛچزیو، یہِ چھُ کوسچن واریاہ وُٹھ۔ جمعہ دۄہ درٛاو سفرس نفر، أمِس کیٛاہ چھُ جمعہ نمازِ ہُنٛد حُکم؟ سُل ژیر مدِ نظر رٔٹِتھ دیٖزیو جواب۔ بہت سوچنا ہے سوال کے لیے۔ ایسے سوال میں اس لیے رکھتا ہوں بیچ بیچ میں تاکہ گروپ واپس اپنے منزل کی طرف لوٹ جائے۔ 30 سیکنڈ چھِ وُنہِ۔ 10 سیکنڈ چھِ وُنہِ۔ اس کے لیے جمعہ پڑھنا واجب ہے دو رکعت، لیکن اصل میں جمعہ کے دن وہ سفر نہیں کرنا چاہیے۔ اصل میں جمعہ کے دن سفر نہیں کرنا چاہیے۔ Time over. مجبوٗری زن پیٚیہِ، پتہٕ کیٛاہ کرو، مارو نا۔ Pass on, pass on. سر، مسافر کے لیے جمعہ فرض نہیں ہے۔ نیرِ بستی نٮ۪بر، أمِس چھُنہٕ پتہٕ جمعہ آسان فرض کینٛہہ، ییٚلہِ یہِ سفرس پٮ۪ٹھ نیرِ۔ سوال جواب آپ کا صحیح آ رہا ہے، مگر ترتیب آپ بناؤ۔ جواب کے لیے کٲشِر پٲٹھۍ وَن، ترتیب بناؤ۔ ییٚلہِ حظ مسافر نیرِ، یُس یہِ سفرس پٮ۪ٹھ نیرِ، یہِ نیرِ پننہِ بستی نٮ۪بر، أمِس چھُ جمعہ آسان پتہٕ معاف، أمِس پٮ۪ٹھ چھُنہٕ جمعہ فرض کینٛہہ۔ وۄنۍ یُس جمعہ دۄہ سفرس درٛاو، أمِس چھا نٮ۪ماز پرٕنۍ کِنہٕ أمِس چھَنہٕ پرنی؟ کٔژ صوٗرتہٕ چھِ؟ اگر یہِ پننہِ بستی منٛز آسہِ، تیٚلہِ چھُ أمِس پرُن، اگر یہِ بستی نٮ۪بر درٛاو۔ جواب صحیح ہے اس کا۔ اگر یہِ بستی منٛز چھُ وُنہِ، تیٚلہِ چھِ أمِس پرٕنۍ۔ اگر یہِ بستی نٮ۪بر چھُ درٛامُت، سٹاپس پٮ۪ٹھ چھُ ووتمُت، پھر اس کی نماز نہیں ہوگی۔ سوال اوس گروپ ڈی یس، جواب دیُت گروپ ای ین۔ یہِ کتھ اوس یہِ سوال؟ Group D. اب ای والوں کو میں پوچھ رہا ہوں، اگر کوئی سنت غیر موکدہ کو چھوڑنے کی عادت بنا لے تو کیا حکم ہے؟ سنت غیر موکدہ یِم نماز چھِ، اگر کٲنٛسہِ وۄنۍ عادتھٕے چھُ بنوومُت یِم سنت غیر موکدہ نہ پرنس، تٔمِس کیٛاہ چھُ شریعتن حکم؟ سر، سنت غیر موکدہ پرُن چھُ ثواب۔ اگر وۄنۍ کانٛہہ ترٛایہِ، اگر عادت تہِ بنایہِ ترٛاونُک، یہِ چھُ شرعن ناپسند، أمِس چھُنہٕ کینٛہہ مضایقہ عذاب کینٛہہ یا عطاب۔ اس کا جواب صحیح مانا جائے گا، بالکل۔ ییٚمِس غیر موکدہ، اگر کانٛہہ غیر موکدہ سنت ترٛایہِ، یہِ چھُ غلط، مگر گۄناہ چھُنہٕ، یہ اچھی بات نہیں ہے، یہ پسندیدہ عمل نہیں ہے، پڑھنا چاہیے۔ گروپ ایف الزہرا، درسگاہ صدائے مدینہ وُروَن، ان کے لیے کوسچن ہم پوچھ رہے ہیں۔ کوسچنس تھٲیزیو نظر پہمتھ، کیونکہ کوسچن کبھی کبھار ایسا ہوا جاتا ہے جس پہ سوچنے کی ضرورت پڑتی ہے۔ دانتوں میں پھنسے چیز کو کھا لینے سے نماز کب مکروہ ہوتی؟ دندن منٛز چھُنہ کینٛہہ آسان، گۄڈٕ سٔزیو، جواب دیٖزیو نہٕ۔ جب ایک چینی سے کم ہو تو مکروہ، ایک چینی کے برابر ہو تو نماز فاسد۔ چینی مطلب؟ اکھ دانہٕ۔ ہاں، چنا، چینی نہیں، چنا۔ ہاں، وہی۔ جواب ان کا صحیح مانا جائے گا، صحیح ہے ان کا جواب۔ اب چینی اور چنے پڑھنے میں، تلفظ میں فرق ہے تو، مگر ان کا کنسپٹ صحیح ہے۔ اگر چنہٕ پھٔلِس سُمبتھ چھُ، اگر چنہٕ پھلہِ کم چھُ نا، تو کوئی مضائقہ اس کے لیے نہیں۔ اگر کُس گروپ کُس چھُ؟ اچھا جی۔ Group G. الحمیرا۔ اگر کسی نے پہلے سورہ ناس پڑھی، پھر سورہ فاتحہ پڑھی، تو کیا حکم ہے؟ وٕچھ سا سُہ کوسچن کیٛاہ بنوو مےٚ۔ اگر کٲنٛسہِ پوٚر نا گۄڈٕنیتھ زمہِ سورے، تمہِ پتہٕ پوٚرُن الحمد شریف، نمازِ کیٛاہ کرو؟ Repeat question. اگر کٲنٛسہِ گۄڈٕ پوٚر زمہِ سوٗر، زمہِ سوٗرٕ پتہٕ پوٚرُن الحمد شریف چھُنا بٕتھِ پرُن، پتہٕ پرُن زمہِ سوٗرٕ، أمۍ پوٚر بٕتھِ زمہِ سوٗر، سر، أمِس گژھِ سجدے سہو واجب۔ اس کے لیے سجدے۔ جواب صحیح آ رہا ہے، مگر تھوڑا بہت اس کو الیبوریٹ آپ کر سکتے ہیں۔ 30 سیکنڈ چھِ وُنہِ تۄہہِ۔ جواب صحیح ہے آپ کا۔ کب سجدہ سہو واجب ہے، کب نہیں؟ سر، اگر أمۍ قصداً کوٚر یہِ، تیٚلہِ چھُ أمِس۔ بالکل، اس کا کہنا صحیح ہے۔ برابر۔ اگر أمۍ عمداً کوٚر یہِ، تیٚلہِ چھےٚ نماز باطل۔ اگر أمۍ بھول کے کوٚر یہِ، تو اس کے سجدہ سہو ہے اس کے لیے۔ تو کٲشِر پٲٹھۍ بُتھے پوٚر أمۍ زَمہِ سوٗر، پتہٕ کیٛاہ کوٚرُن؟ أمۍ پوٚر بُتھِ زَمہِ سوٗر، پتہٕ پوٚرُن الحمد شریف۔ بُتھِ الحمد آسُن چھُ وٲجِب، پتہٕ سوٗرٕ آسُن چھُ وٲجِب۔ اگر کانٛہہ وٲجِب عمداً ترٛایہِ، نماز مۄکلے۔ اگر الغٲب گوٚژھ، نماز چھِ کنٹِنیو سجدے سہو سۭتۍ۔ Group H. اگر کسی کو کہیں پہ سوال پوچھنے میں کوئی اعتراض ہو تو وہ مجھے صحیح کر سکتا ہے، کیونکہ کبھی کبھار میں گروپ کو تھوڑا بہت ہنٹ دے رہا ہوں سوچنے کے لیے، کیونکہ ان کا جواب 80 فیصدی، 70 فیصدی صحیح ہوتا ہے۔ اگر کسی کے کپڑوں پہ درہم، اگر ٹھیک ہے، پوچھوں؟ اگر کسی کے کپڑوں پر درہم کے برابر گائے کا پیشاب، گوبر نہیں، پیشاب، اگر کٲنٛسہِ ہٕنٛدٮ۪ن پلون لاریو گٲو ہُنٛد پیشاب، گوبر نہیں، پیشاب لگ جائے تو دھونے کا کیا حکم ہے؟ کِتھ پٲٹھۍ چھلو؟ اگر گٲو ہُنٛد پیشاب کٲنٛسہِ لاریو پھٮ۪رنس، پلون، یہِ کِتھ پٲٹھۍ چھلون؟ مگر درہمس برابر، 1 درہم کے برابر۔ اگر درہمس برابر لاریو گٲو ہُنٛد پیشاب پلون، یہِ پلو کِتھ پٲٹھۍ چھلو؟ 1 درہم کے برابر۔ 30 سیکنڈ چھِ۔ دھونے کا مطلب یہ ہے کہ جس چیز کو دھوئے، اس کے ہر حصے پر پانی لگنا چاہیے۔ پھر سے آپ توجہ کر سکتے ہیں۔ 10 سیکنڈ چھِ وُنہِ۔ پاس آن۔ پاس آن ہوگا سوال۔ سوال کٔرِو رِپیٖٹ۔ تین بار دھونے سے اور تین بار قوت کے ساتھ نچوڑنے سے کپڑا پاک ہو جائے۔ پاس آن ہوگا۔ بہٕ وَنہٕ سوال بیٚیہِ، یِم بوزَن وٲلۍ چھِ۔ اگر کسی کے کپڑوں پہ 1 درہم کے برابر گائے کا پیشاب لگ جائے تو دھونے کا کیا حکم ہے؟ گائے کا پیشاب نجاست خفیفہ ہے، تو اس کو ایک بار اچھے سے دھونا ہے اور دو بار اچھے سے نچوڑنا ہے۔ کیسے دھونا ہے؟ مجھے قوت کے ساتھ دھونا ہے۔ نہیں، جو کتاب میں لکھا ہے، اس کے دو طریقے ہیں۔ نہ، اس نے تھوڑا بہت کانسیپٹ اس کا ٹھیک تھا، اس لیے میں پوچھ رہا ہوں۔ آدھا منٹ ہے آپ کے لیے، آپ اپنے سوال پہ غور کر لو، کیسے دھونا ہے، کتاب میں پڑھا ہے۔ آپ سوال بولیے پھر سے۔ تو ٹائم ہو پاس آن۔ پاس آن۔ نہ، ٹھیٖک، یِمو نٮ۪صٕف سوال ہیوٚک تِمو جواب حظ ؤنِتھ۔ درہم کے برابر نجاست خفیفہ کا دھونا سنت ہے۔ پاس آن ہوگا۔ اس کو دھونا واجب ہے۔ پاس آن ہوگا۔ اس میں کوئی گنتی مقرر نہیں، اگر ایک بار دھونے سے صاف ہو جائے تو ایک بار دھوئے، اگر چار پانچ بار دھونے سے صاف ہو جائے تو چار پانچ بار دھوئے۔ اصلی اچھا یہ ہے کہ تین بار دھوئے۔ پاس آن ہوگا۔ اَسُن چھُنہٕ۔ یہِ چھِ مسجد۔ 1 درہمس برابر چھُ گٲو ہُنٛد ٹوائلٹ، گوبر نہیں، پلون لاریومُت، چھلنُک کیٛاہ حُکم چھُ؟ جو جانور حلال ہیں، ان کا نجاست خفیفہ بھی پاک ہے، تو ایسے بھی نماز پڑھ سکتے ہیں۔ پاس آن۔ 1 درہم کے برابر کپڑے پہ گائے کا پیشاب لگا ہے، دھونے کا کیا حکم ہے؟ سر، یہِ چھُ ترٛیٚیو آبو سۭتۍ چھلُن، الگ الگ آبو سۭتۍ۔ یہِ چھُ قوت کے ساتھ چھُ یہِ نچوڑُن، یہِ چھُ چیٖرُن قوت کے ساتھ۔ پاس آن ہو جائے گا سر۔ اگر حظ 1 درہمس برابر اوس لاریومُت، تیٚلہِ حظ چھُ یہِ فرض چھلُن۔ اگر درہمس کم اوس، تیٚلہِ حظ چھُ یہِ سُنت۔ پاس آن ہو جائے گا سوال۔ سر، اگر أکِس درہمس برابر اوس لاریومُت، تیٚلہِ چھُ سر میوٗٹھ کرٕنۍ تہٕ چیٖرُن۔ سر، اگر أکِس درہم کم اوس، تیٚلہِ چھُ پیٚٹھۍ کِنی پھش دیُن۔ اگر 1 درہم۔ پاس آن گژھِ سوال۔ بس۔ یہِ اوس یِمنٕے کوسچن۔ آڈینس کے لیے سوال جا رہا ہے، اگر آڈینس میں کوئی اس سیشن کے یا اس راؤنڈ کے یا پچھلے راؤنڈ میں سب سے کٹھن سوال، سب سے کٹھن سوال۔ سر، اگر 1 درہم کے برابر پیشہ لگ جائے کپڑے پر، تو تین بار حکم دھونا ہے۔ اگر اس کے کم، تو پھر اوپر سے ہی دھوئے، اگر اس سے زیادہ، پھر کپڑے ہی دھوئے۔ اور اگر کوئی ہے جو اپنا قسمت آزمانا چاہ رہے ہیں 200 روپیوں کے لیے، 200 روپیوں کے لیے کوئی اپنا قسمت، پہلے وہ اٹھا، پہلے وہ۔ یتھ حصس نہ، یتھ چھِ خفیف الگ، تتھ چھِ ژور حصہٕ کران گۄڈٕ تہٕ اتھ ژوٗرمہِ حصہٕ کم اوس، تیٚلہِ چھُ یہِ، اگر چھلو تہٕ یہِ ٹھیٖک چھُ، اگر نہٕ تہٕ تیٚلہِ چھُ یہِ۔ سبحان اللہ، اس کا جواب صحیح ہوگا۔ اس کے لیے سبحان اللہ، اس کے لیے سبحان اللہ۔ زہران۔ محمد سلطان ڈار، امام مسجد صٲب، یِمن کرٕ بہٕ گُزٲرِش، یِم وۄتھن تھوٚد، أمِس دِمہٕ رۄپیَس 200 انعام۔ أمۍ دیُت صحیح سوال جواب، تھوٚد ؤتھِتھ دِیِو وۄنۍ انعام۔ اس کے لیے ایک بار نعرہ تکبیر، نعرہ رسالت۔ درہم کا اعتبار، گروپ والے، درہم کا اعتبار نجاست غلیظہ پہ ہوتا ہے۔ میں نے یہاں پہ درہم لایا، مگر یپٲرۍ اوٚن مےٚ نجاست خفیفہ۔ آپ درہم سے دھوکہ کھا گئے۔ آپ نے نجاست خفیفہ کے حکم کو بیان کرنا تھا، اور اس کے چار حصے ہوتے ہیں، اور ایک حصے سے زیادہ خراب ہو تب دھونا جائز ہے، واجب ہے، اس سے کم ہو تو چھوڑ سکتے ہیں۔ اب درہم کو میں نے اس لیے لایا تاکہ آپ دھوکہ کھا جائے۔ Group I. ہنگ تہٕ منگے گوٚو زہران صٲبس آز قسمت بیدار۔ ٲٹھِم سوال آسہِ کٔمِس؟ گروپ۔ اکھ منٹ، اکھ منٹ، اکھ منٹ۔ تھوڑا بہت پٔکِو تُہۍ۔ کتھ سوال؟ گروپ I, درسگاہ تعلیم القرآن ڈونی وارہ۔ Group I. مقیم کے لیے آخری دو رکعتوں میں اور فاتحہ کا کیا حکم ہے جب اس نے مسافر کے پیچھے نماز پڑھی ہو؟ تھٲیِو کٲشِر پٲٹھۍ یاد۔ مقیم کے لیے آخری دو رکعتوں میں سورہ فاتحہ کا کیا حکم ہے جب اس نے مسافر کے پیچھے نماز پڑھی ہو؟ اگر کانٛہہ مسافر چھُ، یُس سفرس منٛز چھُ، أمۍ لٲج امامت کرٕنۍ، یہِ کتھ گروپس چھُ؟ یہِ کتھ گروپس چھُ؟ اگر مسافر چھُ امام، پٔتۍ کِنۍ آو سُہ نفر یُس نہٕ مسافر چھُ، أمِس آیہِ زٕے رکٲژ، أمِس چھُ وۄنۍ دو، أمِس چھِ امامس پرنہِ زٕے رکٲژ قصر کرٕنۍ۔ ییٚمِس چھِنہ برابر نٮ۪ماز پرٕنۍ مُقیٖمس پٔتۍ کِنۍ، أمِس چھُنہ تھوٚد وۄتھُن دۄن رکٲژن خٲطرٕ۔ تِمن یِم یہِ پانس سۭتۍ پوٚتُس زٕ رکٲژ پرِ، تِمن منٛز کیٛاہ چھُ تلاوتُک حُکم أمِس؟ مسافرن پرِ زٕے رکٲژ قصر، مُقیٖمس چھِ ژۄنوَے پرنہِ، أمِس چھُ دۄن تھوٚد وۄتھُن، امامن پھِر سلام، باقٕے مُقتدی وۄتھن تھوٚد، تِم کرن نٮ۪ماز کمپلیٖٹ۔ تِمن دۄن رکٲژن منٛز تلاوت کِتھ پٲٹھۍ کرن تِم؟ کیٛاہ حُکم چھُ تلاوتُک؟ ان دو رکعتوں میں خالی سورۃ الفاتحہ پڑھیں۔ کن جواب کہاں سے آ رہا ہے؟ ان دو رکعتوں میں صرف سورۃ الفاتحہ پڑھیں۔ اگر اور کوئی سورت پڑھی؟ ٹائم۔ تو نماز نہ ہوگی۔ ہاں؟ تو نماز نہ ہوگی۔ ییٚتہِ چھِ بوزان۔ تو نماز نہ ہوگی۔ 10 سیکنڈ چھِ وُنہِ۔ جو کتاب ہے نا انوارِ شریعت، یہ فقہ حنفیہ کی کتاب ہے، اس لیے جو سوال پوچھا جائے گا وہ حنفی مسلک کے تحت پوچھا جا رہا ہے۔ پاسون۔ اس میں تلاوت نہیں کرنی ہے، اس میں چپ بیٹھنا ہے۔ ان کا جواب صحیح ہے۔ اس کو چپ رہنا ہے، بس اتنی دیر کھڑا رہنا ہے، ییٖتِس کالس الحمد شریف ہٮ۪کو أسۍ پٔرِتھ۔ گروپ I یَس اوس جواب، گروپ I یَس اوس سوال، جواب دیُت پاسان گروپ جے یَن۔ گروپ جے، درسگاہ حضرت خواجہ غریب، خواجہ محی الدین چشتی الکبریٰ، ان کے لیے سوال ہے۔ وۄنۍ چھُ یِمن پنُن سوال۔ سجدہ تلاوت کب مکروہ ہوتا ہے، ہوتی ہے؟ سجدہ تلاوت، سجدہ تلاوت کر چھُ کرُن مکروہ؟ جو کتاب میں لفظ ہے، مکروہ چھُ یہِ واریاہو صوٗرتو، مگر یہِ کِتابہِ منٛز چھُنہ لیکھِتھ، تہِ چھُ تۄہہِ وَنُن۔ مثلاً تُہۍ ؤنِو جواب، وقتِ مکروہس منٛز، زوالس منٛز ہسا چھُ تلاوت کرٕنۍ مکروہ۔ مےٚ چھُنہٕ سُہ مُراد کینٛہہ، کیونکہ تہِ چھُنہٕ تَتٮ۪تھ لیکھِتھ کینٛہہ۔ اَمہِ نٮ۪بر چھُ اَتھ بیٛاکھ جواب، سُہ ؤنِو۔ جزاک اللہ، جزاک اللہ۔ 30 سیکنڈ چھِ وُنہِ۔ جب سجدہ تلاوت کی آیت نہ آئی ہو، تب سجدہ تلاوت مکروہ ہے۔ 15 سیکنڈ۔ 10 سیکنڈ چھِ وُنہِ۔ پاس آن۔ پاس آن ہو جائے گا کوسچن۔ سجدہ تلاوت کب مکروہ ہوتا ہے؟ سجدہ تلاوت کر چھُ مکروہ گژھان؟ جب ہمارا وضو ہو اور ہم سجدہ تلاوت کرنے میں تاخیر کر دیں۔ بالکل صحیح ان کا جواب ہے۔ اگر قرآن پران پران سجدہ تلاوت آو یا قرآن بوزان بوزان سجدہ تلاوت آو، أمِس چھُ وضو کٔرِتھ، چوٗنٛکہِ تلاوتہٕ خٲطرٕ چھُنہ وضو ضروٗری، أمِس چھُ وضو کٔرِتھ، مگر أمۍ دوٚپ، وَلہٕ کینٛہہ پرواے چھُنہٕ، تامَتھ کرو کَتھٕے، پَتہٕ تامَتھ کرو یہِ سجدٕ۔ اگر أمۍ وضو ہونے کے باوجود ژیر کوٚر، تہٕ یہِ چھُ مکروہ، تو جواب ان کا صحیح ہوگا۔ گروپ جے یَس اوس جواب سوال، گروپ اے یَن دیُت جواب پاس آن۔ پاس آن سوال تھا یہ۔ اس طرح ہمارا شاید تیسرا راؤنڈ ہمارا کمپلیٹ ہو رہا ہے اور تیسرے راؤنڈ کے اختتام پہ میں چاہوں گا کہ اللہ کا نام بلند ہو۔ نعرہ تکبیر، نعرہ رسالت۔ تو جج صاحبان سے گزارش ہے کہ وہ رزلٹ سناتے ہوئے ممتاز گروپوں کو رہنے دیں اور جو کمزور گروپ ہے، سب سے زیادہ کمزور گروپ ہے، اسے باہر کے لیے رخصت فرمائے۔ گروپ اے یَس چھِ 25 مارکس، گروپ بی یَس چھِ 10 مارکس، گروپ سی یَس چھِ 35 مارکس، گروپ ڈی یَس چھِ 20 مارکس، گروپ ای یَس چھِ 35 مارکس، گروپ ایف یَس چھِ 25 مارکس، گروپ جی یَس چھِ 40 مارکس، گروپ ایچ چھِ 0، گروپ I چھِ 15 مارکس، گروپ جے چھِ 25 مارکس۔ تہٕ یِتھ پٲٹھۍ چھِ گروپ ایچ، یُس درسگاہ اعجاز القرآن کُزویرا، گروپ ایچ، یِم چھِ کویز کمپٹیشن منٛز نٮ۪بر گژھان ییٚمہِ راؤنڈ منٛز، تہٕ اَمہِ پتہٕ گژھِ راؤنڈ فورتھ شروٗع، تہٕ پرٛٮ۪تھ کُنہِ راؤنڈس منٛز گژھِ وۄنۍ اکھ اکھ گروپ کویز کمپٹیشن منٛز نٮ۪بر، ییٚمِس ساروی کھۄتہٕ کم مارکس آسن۔ تہٕ کُس گروپ چھُ وٕنکیٚس؟ ایلمینیٹ کُس چھُ اَسہِ کَرُن وۄنۍ؟ ایچ۔ بڑی معذرت کے ساتھ ہم گروپ ایچ سے التجا فرما رہے ہیں کہ وہ آڈینس میں آ جائے۔ ان کے لیے دعا ہے، اللہ تعالیٰ انہیں مزید عزت بخشے اور ان کی حوصلہ افزائی کے لیے کہ یہ میدان میں آئے۔ نعرہ تکبیر۔ یہ مجاہد لوگ ہیں، کیونکہ یہ میدان میں آئے ہیں۔ میدان میں شاہ سوار گر جاتے ہیں، میدان میں شاہ سوار ہی گر جاتے ہیں۔ نعرہ رسالت۔ ایک اور اعلان، گروپ والے یہ یاد رکھیں، اگر اپنی جگہ پہ یہ بیٹھیں گے، جو جہاں پہ تھا وہیں پہ رہیں گے۔ امہِ پتہٕ وٕچھو أسۍ یتھ گروپس منٛز کُس نیرِ نٮ۪بر۔ اگر دۄن گروپن، ترٛٮ۪ن گروپن آسن ہِوی مارکس، وہ سارے لوگ باہر جائیں گے۔ کم مارکس ہِوی آسن، وہ سارے لوگ باہر جائیں گے۔ ہمیں اس لیے اعلان کر رہے ہیں، اس وقت ہمیں لگتا ہے کہ دو گروپ اس وقت باہر جا سکتے ہیں، اگر وہ جلدی سے اپنے اس انداز پہ توجہ نہ فرمائے۔ تو چوتھا گروپ چھا یہِ؟ ژوٗرِم راوُنٛڈ سٹارٹ کران۔ بہٕ ہٮ۪مہٕ پننٮ۪ن بُزرگن اجازت، أسۍ کروا ژوٗرِم راوُنٛڈ سٹارٹ؟ أسۍ کرو نماز تہِ۔ 5-10 منٹ اگر نماز ژیر تہِ گژھن، چونکہ ابھی یہ سوال پوچھا جا رہا تھا کہ زردی جب تک ہو تب تک مستحب ہی ہے۔ تو أسۍ پرو نماز انشاءاللہ الرحمن تمہِ پتہٕ، تہٕ یہِ راوُنٛڈ کرو أسۍ گۄڈٕ کمپلیٖٹ۔ جلدی سے ونو أسۍ۔ جس لڑکے کی داڑھی نہیں آئی ہے، اس کے پیچھے نماز کا کیا حکم ہے؟ اصطلاحاً چھُ ونُن، ییٚمِس لڑکس نہٕ وُنہِ ریش چھُ یِنَے، اور اتہِ أمۍ لٲج کُنہِ جایہِ نماز پرناوٕنۍ، یہِ نماز أہنٛز پرناوٕنۍ چھِ کیٛاہ؟ اصطلاحاً چھِ کیٛاہ یہِ؟ یہ مکروہ ہے۔ اپنے سوال پہ آپ کو کوئی ہنٹ نہیں دیں گے، کوئی کسی کی طرف سے ہنٹ نہیں آئے گی۔ اپنا جواب ایک ایک منٹ میں سدھار سکتے ہیں۔ 30 سیکنڈ چھِ وُنہِ۔ مکروہ تنزیہی ہے۔ مکروہ تنزیہی ہے۔ اگر مکروہ بولے تو یہ تحریمی کہلائے گا، تنزیہی ضروری بولنا ہے اس کے ساتھ۔ یہ مکروہ تنزیہی ہے، ان کا جواب صحیح ہے۔ اگر کسی غلام نے جمعہ کی نماز ادا کی، اس روز کی ظہر کا کیا حکم ہے؟ اگر کٲنٛسہِ شرعی غلامن جمعہ نماز پٔر، یۄس أمِس ظہر نماز چھَنا اَمہِ دۄہٕچ، تَتھ کیٛاہ گوٚو؟ تَتھ کیٛاہ کرو؟ اس کی نماز۔ غلامن پٔر جمعہ نماز، ظہر نماز کیٛاہ گوٚو أمِس؟ اس کی نماز آئے گی۔ کیا آئے گی؟ مطلب قبول ہو جائے گی۔ ٹھیک ہے، پورا سوال بولو۔ اچھا ہے، جواب صحیح ہے، مگر پورا بولو۔ ظہر کا کیا ہوگا؟ نہیں، نہیں، آپ نہیں بول سکتے، آپ نہیں بول سکتے۔ 30 سیکنڈ۔ غلام نے جمعہ پڑھی، جمعہ کا کیا حکم ہے، ظہر کا کیا حکم ہے؟ 10 سیکنڈ چھِ وُنہِ۔ ہو گیا ان کا۔ آسان۔ آسان ہوگا سوال۔ غلامن پٔر جمعہ نماز، جمعہ نماز کیٛاہ گوٚو تہٕ ظہر نماز کیٛاہ گوٚو؟ خاموش۔ جمعہ نماز نہ حض یی نہٕ غلامس کینٛہہ۔ پاس آن۔ جمعہ اس کو آئے گی اور پھر ظہر نہیں پڑھنی ہے اس کو۔ نہیں پڑھنی ہے۔ تو کیا حکم ہے ظہر کے لیے؟ ظہر کا کیا حکم ہے؟ یہ حکم کہ زٕے چھِ پرنہِ۔ 1 سیکنڈ۔ ظہر کا پھر حکم رہے گا کہ دو ہی پڑھنی ہے ظہر کے بعد۔ پاس آن۔ جواب ان کا صحیح مانا جائے گا، ان کا 90% جواب ٹھیک ہے، ان کا جواب صحیح مانا جائے گا۔ تٔمِس یی جمعہ نماز یی تٔمِس، تہٕ ظہر چھَنہٕ تٔمِس پرنٕچ ضرورت کینٛہہ، اس کی ظہر ساقط، لفظ بولنا تھا۔ سوال اوس گروپ بی یس، جواب دیُت پاس آن گروپ ڈی ین۔ یعنی غلامس چھنہٕ جمعہ نماز وٲجِب، مگر وۄنۍ پٔر أمۍ کُنہِ ساتہٕ نماز، أمِس آیہِ یہِ جمعہ نماز، أمِس چھنہٕ وۄنۍ ظہر پرنٕچ ضرورت۔ بی یس۔ ڈی ین دیُت جواب پاس آن۔ وۄنۍ کٔمِس چھُ کوسچن؟ Group C. گھروں میں پالے جانے والی مرغیوں کے جوتے کا کیا حکم ہے؟ یِم أسۍ گرس منٛز چھِنہ کۄکر رچھان، گرٕکۍ کۄکر، فارم کۄکر نہٕ کینٛہہ، تِم اگر کُنہِ چیٖزس ترٛاوان تونٛتھ، سُہ کیٛاہ چھُ؟ سُہ یتھ تِمو چیٖزس تونٛتھ ترٛوو، سُہ کیٛاہ چھُ پتہٕ؟ سُہ کیٛاہ گوٚو؟ اگر تِم ناپاک چیٖزس پٮ۪ٹھ تونٛت آسن ترٛاوان، تیٚلہِ چھُ تِہُنٛد جوٗٹا ناپاک۔ مےٚ آو نہٕ سمجھٕے۔ 30 سیکنڈ چھِ وُنہِ تۄہہِ۔ ان کا جوٹا ناپاک ہے۔ 15 سیکنڈ۔ مان ژٕ تِم گُہِس بیترِ سۭتۍ آسان کران تہٕ تیٚلہِ چھُ تِہُنٛد جوٗٹا۔ اگر حظ تِم مان ژٕ گُہِس بیترِ سۭتۍ آسان کران، تیٚلہِ چھُ تِہُنٛد جوٗٹا ناپاک۔ پاس آن۔ گرس منٛز یِم کۄکر چھِ آسان، تِمو ترٛوو تونٛت کُنہِ پاک چیٖزس، تتھ کیٛاہ چھُ حُکم؟ سُہ حظ چھِ پاک، مگر اگر سۄ کۄکٕر ٲس، مطلب، کۄکٕر بیترِ آسان مٕکرِس چیٖزس سۭتۍ کران، تیٚلہِ بنہِ سُہ ناپاک۔ پاس آن گژھِ۔ سر، مرغی اگر چھوٹی پھرتی ہو تو اس کا جوٹا مکروہ ہے۔ مرغی اگر چھوٹی پھرتی ہو، چھوٹی پھرتی ہو۔ دپان، اگر کۄکٕر ٲس یَلہٕ ترٛٲومٕژ آزاد، پتہٕ آیہِ سۄ، چھَنہٕ پتہٕے سۄ کپٲرۍ کپٲرۍ آیہِ پھِرِتھ، تٔمۍ ترٛوو پتہٕ تونٛت کُنہِ چیٖزس منٛز، سُہ گوٚو مکروہ۔ ان کا جواب صحیح ہے۔ ناپاک نہیں ہوگی وہ، ناپاک صرف ناپاک جانوروں کا، وہ مکروہ ہو جائے گا، ان کو اس کا بونس ملے گا۔ سوال اوس گروپ سی یس، جواب دیُت گروپ ای ین۔ ؤنِو سا، اَمہِ پتہٕ بیٛاکھ کُس گروپ چھُ اَسہِ؟ Group D. Group D کے لیے اپنا کوسچن ہے، کن وقتوں میں نفل نماز پڑھنا مکروہ ہے؟ کینٛژن وقتن منٛز چھِ نفل نماز پرٕنۍ مکروہ۔ ٹھیٖک؟ أکِس جایہِ چھُ تۄہہِ تُہنٛزِ کِتابہِ منٛز یہِ دِتھ کہِ ییٚمہِ ساتہٕ مہ سا پٔرِو نفل کینٛہہ، ییٚمہِ ساتہٕ مہ سا پٔرِو نفل کینٛہہ، ییٚمہِ ساتہٕ مہ، ترٛےٚ جایہِ ؤنِو تُہۍ، کم از کم ؤنِو تُہۍ ترٛےٚ جایہِ۔ ایک صبح، یعنی صبح سورج نکلنے کے وقت، اور اس کے بعد دوپہر کے وقت جب زوال ہوتا ہے، یعنی سورج اس وقت، اس وقت نصاف النہار۔ میں آپ کی تصحیح کرنا چاہوں گا۔ میں نفل کی کیوں بات کر رہا ہوں؟ جہاں جہاں آپ بول رہے ہیں نا، اس وقت ساری نمازیں مکروہ ہیں۔ میں خاص نفل کی بات کر رہا ہوں۔ سورج ڈلتے وقت، 30 سیکنڈ چھِ وُنہِ۔ شام کے وقت ساری نمازیں مکروہ ہیں، میں صرف نفل کی بات کر رہا ہوں۔ 10 سیکنڈ۔ جب دن کی، مطلب، نماز قضا اگر ہو گئی ہو، پہلے وہی پڑھنی ہے، اس وقت نفل پڑھنا مکروہ ہے۔ پاس آن۔ پاس آن کیا جائے گا کوسچن۔ کن وقتوں میں نفل پڑھنا مکروہ ہے؟ کتاب میں جو دیا گیا ہے، اور کوئی جواب نہیں۔ سر، ایک تو مکروہ وقتوں میں، اس میں ساری نمازیں، اس کی تخصیص نہیں ہے۔ اور خطبہ کے وقت اور عیدین کے وقت۔ خطبہ کے وقت اور عیدین کے وقت، عیٖد نماز برونٛٹھ تہٕ عیٖد نماز، یعنی عیٖد نماز وِزِ چھُ نفل پرٕنۍ۔ عیٖد دۄہ ما چھِ أسۍ پران عیٖد نماز، گژھان عیٖد گاہس منٛز نفل پران؟ تو وہاں نفل پڑھنا اور خطبہ کے دوران نفل پڑھنا مکروہ ہے، اس لیے ان کا جواب صحیح مانا جائے گا۔ سوال اوس گروپ ڈی یس، پاس آن جواب دیُت گروپ ای ین۔ وۄنۍ کَس چھُ کوسچن؟ گروپ ای یس چھُ پنُن سوال وۄنۍ۔ ای یس وۄنۍ۔ اگر کسی مسافر نے ظہر کی نماز پڑھی اور بھول کر قعدہ اولیٰ نہ کیا تو کیا حکم ہے؟ دپان مسافرن لٲج پرٕنۍ نماز، مسافرن لٲج نماز، أمِس چھِنا قصر کرٕنۍ، زٕ رکعت پرنہِ۔ یہِ ووٚتھ، أمِس اوس اتحیاتس بِہُن، یہِ ووٚتھ تھوٚد، أمۍ کٔرۍ گۄڈٕنیُک اتحیات قعدہ اولیٰ پوٚرُے نہٕ أمۍ، أمۍ لاج ژۄنوَے رکعت پرنہِ، أہنٛزِ نمازِ ہُنٛد کیٛاہ حُکم چھُ؟ ظہر نماز پڑھی اور بھول کر قعدہ اولیٰ نہ کیا تو حکم کیا ہے؟ سوال کٔرِو رِپیٖٹ۔ اگر مُسافِرن ظہر نٮ۪ماز پٔر، أمۍ کوٚر نہٕ گۄڈٕنیُک اتحیات کینٛہہ، یہِ ووٚتھ سیوٚدُے ترٛیٚیِمہِ رکٲژ تھوٚد، نٮ۪ماز کیٛاہ چھُ اُہُنٛد؟ 30 سیکنڈ چھِ وُنہِ۔ سر، أمِس چھِ پرنہِ زٕے رکعت۔ اگر وۄنۍ یہِ سہون پرِ ہا ژور، أمِس گژھن دوٚیمہِ زٕ نفل۔ مگر اگر أمِس وۄنۍ اتحیات گوٚو، اگر أمِس سہون پیوٚوُس، تہٕ تیٚلہِ چھُ أمِس لاسٹس سجدے سہو کرُن۔ اگر قصدن ترٛووُن، تیٚلہِ چھِ أمِس نٮ۪ماز پرٕنۍ نَیے۔ 5 کتنے سیکنڈ ہوں گے؟ پاس آن۔ پاس آن کیا جائے گا یہ کوسچن۔ نماز ادا نہیں ہوگی۔ اس کی نماز ادا نہیں ہوگی، اس کو پھر سے نماز پڑھنی پڑے گی تو ان کو بونس ملے گا ان کا۔ گروپ ای یُک اوس سوال، گروپ ایف ہن دیُت جواب پاس آنس منٛز۔ کیونکہ یُس أمِس یہِ اتحیات اوس نا، یہِ اوس أمِس فرض، ییٚلہِ أمۍ فرضٕے ترٛوو تو فرض چھوٹنے سے نماز نہیں ہوتی ہے۔ گروپ ایفس چھُ پنُن سوال۔ گروپ ایفس ونو سوال، اگر دو بلیاں ایک بڑے حوض میں گر گئی تو صاف ہونے کے لیے کتنا پانی نکالا جائے گا؟ کوسچن سمجھزیو۔ اگر زٕ برٛارِ بچہِ یا بجہِ برٛارِ گٔے آبس منٛز، مگر تتھ کیٖرِس منٛز یُس بڑا حوض چھُ، یہِ حوض صاف کرنہٕ خٲطرٕ کوٗتاہ آب چھُ اَسہِ کڑُن؟ 20 سے 30 ڈول تک۔ اپنے سوال اب جواب پہ آپ کو ٹائم کے اعتبار سے موقع ملے گا، آپ پھر سے سوچ سکتے ہیں کہ کتنا پانی ہم نکالیں کہ یہ کنواں پاک ہو جائے۔ دو بلیاں اگر گر کر مر جائیں، یہ کوسچن ہے۔ 40 سے 60 ڈول تک۔ پھر سے بھی ٹائم۔ 30 سیکنڈ چھِ وُنہِ تۄہہِ۔ بیٚیہِ وَنہٕ بہٕ کوسچن، اگر دو بلیاں ایک بڑے حوض میں مر گئی تو صاف ہونے کے لیے کتنا پانی، یِم مۄیہِ تَتہِ، صاف کرنہٕ خٲطرٕ کوٗتاہ آب کھارو؟ بڑا حوض میں مر گئی۔ 20 سے 30 ڈول تک۔ انسی، انسی ؤنِو۔ اگر ہسا رنٛگ، مُشُک یا مزٕ آسہِ ڈوٚلمُت، تیٚلہِ چھُ سورُے آب کَڑُن نٮ۪بر۔ پاس آن۔ پاس آن کیا جائے گا۔ بیٚیہِ وَنہٕ بہٕ، اگر دو بلیاں ایک بڑے حوض میں مر گئی تو صاف کرنے کے لیے کتنا پانی؟ بٔڑِس حوضس منٛز گٔے زٕ برٛارِ بچہِ، تِم موٗدۍ، کوٗتاہ آب کَڑو؟ سر، اگر اکھ بیٲر، مطلب اکھ بیٲر اتھ حوضس منٛز گٔے، سر، اگر سۄ پتہٕ مۄیہِ، تیٚلہِ چھُنہٕ آب کَڑُن نٮ۪بر کینٛہہ۔ اگر دۄنوَے بیارِ گٔے پتہٕ ہُنے تِم، تیٚلہِ چھُ آب کَڑُن نٮ۪بر، بیٚیہِ اگر تِمن نجاست آسہِ لاریومُت۔ پاس آن۔ تو سارا پانی نکالا جائے۔ پاس آن۔ اگر ایک بلی بڑے حوض میں گرے گی تو 40 ڈول تک پانی نکالا جاتا ہے۔ اب اگر دو بلیاں بڑے حوض میں گریں گی اور پھولے پھٹے نہیں تو 80 ڈول تک پانی نکالا جائے گا۔ پاس آن۔ پاس آن کیا جائے گا۔ آڈینس سے کوئی اپنا قسمت چمکا سکتا ہے اس سوال پہ۔ زٕ برٛارِ بچہِ گٔے بٔڑِس حوضس منٛز، پتہٕ موٗدۍ، آب کوٗتاہ کَڑو؟ 40 سے 60 ڈول تک پانی۔ پاس آن۔ 40 لیٹر۔ پاس آن۔ 40 یا 50 ڈول۔ پاس آن۔ غلام قادر ڈار صٲب چھِ مےٚ نظرِ گژھان، یِم انن برونٛٹھ کُن تشریٖف۔ یِم چھِ معزز اَسہِ ییٚمہِ مسجد ہٕنٛز خدمت تہِ کٔرمٕژ، بلا حرص، بلا لالچ و طمع، تہٕ یِمن انو کرو أسۍ۔ پاس آن۔ کوسچن ؤنِو۔ زٕ برٛارِ بچہِ گٔے بٔڑِس حوضس منٛز، پتہٕ موٗدۍ تَتہِ، آب کوٗتاہ کَڑوکھ صاف کرنہٕ خٲطرٕ؟ گروپ ای یَس تام چھِ کوسچن۔ بس۔ پاس آن۔ آڈینس میں سے۔ وَن سا۔ ہاں؟ 30 پٮ۪ٹھ 40۔ نہ سا نہ، بیٚیہِ چھا کٲنٛسہِ وَنُن؟ آڈینس میں سے کوئی بولنا چاہے گا؟ یا اس کو، یہ پہلے سے۔ یہِ چھُ آسان بوٚڑ حوض، اگر اَتھ منٛز گژھان چھِ، آب چھُنہٕ گژھان ناپاک کینٛہہ۔ بوٚڑ حوض کتہِ گژھِ ناپاک؟ بڑا حوض پاک ہی رہے گا، اس کو 200 مل رہے ہیں۔ وہ بڑے حوض کی بات کی تھی، یہ چھوٹے حوض میں گر۔ ہاں، پھر بھی ہاں، نجاست نکالنی ہے، نجاست نکالنی ہے، مگر پانی اس میں، ہاں۔ نجاست نکالنی ہے، مگر بڑا حوض، اس میں پانی نکالنے کی ضرورت نہیں ہے، وہ فی نفسہ پاک ہوتا ہے۔ تو امام صٲبس کرو گزارش، یِمن آڈینس، یِم دِن یِم، اس کی حوصلہ افزائی کے لیے نعرہ تکبیر، نعرہ رسالت۔ ژےٚ ما وُچھُتھ کوسچن پیپر؟ یہِ کٔرِو رِپیٖٹ، کٔرِو تھوڑا وضاحت۔ حوضس چھِ زٕ قٕسم، کیٖرِس چھِ زٕ قٕسم۔ اکھ گوٚو لۄکُٹ کیوٗر، بیٛاکھ گوٚو بوٚڑ کیوٗر۔ 10 در 10۔ اگر تمہِ بۄن اوس کانٛہہ، اگر تتھ منٛز گژھِ نجاست، تتھ چھُ آب کڑنُک حُکم۔ اگر بوٚڑ حوض اوس، تمہِ منٛز چھُ صرف نجاستٕے یوت نٮ۪بر کڑُن، آب چھُنہٕ کڑنٕچ ضروٗرت کینٛہہ، آب گژھِ پانے پاک۔ کیونکہ بڑا حوض بہتے ہوئے پانی کے حکم میں ہوتا ہے، اور بہتا ہوا پانی سے صرف نجاست نکالی جائے، باقی پانی پاک ہوتا ہے۔ ہاں، تین صورتیں ہیں جب وہ ناپاک کہلائے گی، جب اس کا رنگ بدل جائے، ذائقہ بدل جائے یا اس کی بو بدل جائے۔ Group G. ایسی بستی جہاں جمعہ کے شرائط پائے نہیں جاتے ہیں، انہوں نے وہاں جمعہ شروع کیا، ان پر ظہر کا کیا حکم ہے؟ یتھ بستی منٛز نہٕ جمعہ شرط چھُ کینٛہہ، یعنی یتھ بستی منٛز نہٕ شرائطن تحت جمعہ یی کینٛہہ، تِمو دوٚپ نسا أسۍ پرو، تِمو لوگ جمعہ۔ وۄنۍ چھِ یِم جمعہ پران، یۄس تِمن ظہر نماز چھِ، تتھ ظہر نماز کیٛاہ کرن تِم؟ اگر یِمو جمعہ نماز چھِ پٔرمٕژ، یِمن چھِ سۄ کنٹِنیو تھاوٕنۍ، یِمن چھنہٕ پتہٕ ظہرٕچہِ زٕ رکعت پرنہِ کینٛہہ۔ اگر یِمو کنٹِنیو چھُ کوٚرمُت سُہ، پوٚرمُت۔ یہ کن کا سوال؟ گروپ کون ہے؟ اچھا، ان کے لیے ابھی ٹائم ہے۔ ایسی بستی جہاں جمعہ کے شرائط پائے نہیں جاتے، انہوں نے وہاں جمعہ شروع کیا، ان پر ظہر کا کیا حکم ہے؟ اگرے تِمن تتہِ، مطلب، اگرے تِمن تتہِ امام اوس، مطلب، سُہ یُس قابل آسہِ، 15 سیکنڈ۔ سُہ ہیٚکہِ تِمن ؤنِتھ کہِ اتہِ چھِ یی نہٕ جمعہ۔ یِمن نہٕ جمعہ اوس شرط، یِمن ییٚتہِ نہٕ جمعہ لاگُن شرطن تحت جٲیز۔ اگر تِمو جمعہ چھُ لوگمُت، تِمن چھُ دیُن کنٹِنیو کرنہٕ پتہٕ۔ تِمن چھِ سر ظہرچہِ نٮ۪ماز سر تٔتھۍ سۭتۍ وسان نکھٕ۔ اگر تِمو جمعہ چھُ پوٚرمُت، تِمن چھُ نیُن سر پردٕ۔ کر سا پاس آن۔ ایک منٹ، ایک منٹ، ایک منٹ ٹھہرو۔ پھر سے جو الفاظ آپ نے بولے وہ پھر سے بولو۔ سر، ٹائم اپ۔ جواب دے رہے تھے میرے سننے میں نا، آپ میرے لیے ان کو۔ سر، اگر تِمو وۄنۍ کنٹِنیو چھِ جمعہ نٮ۪ماز کٔرمٕژ، تِمن چھِ دِنۍ پرنہٕ، تِمن وَسہِ ظہرٕچ نٮ۪ماز چھِ سر، تِمن چھِنہٕ پتہٕ ظہرٕچ نٮ۪ماز پرٕنۍ۔ ظہر کی نماز ان کے ذمے سے ساقط ہو جائے گی۔ کنہوں نے بولا؟ اچھا، پاس آن ہوگا۔ کوسچن ریپیٹ کیجیے۔ Question repeat. ایسی بستی جہاں جمعہ کے شرائط پائے نہیں جاتے، انہوں نے وہاں جمعہ شروع کیا، ان پر ظہر کا کیا حکم ہے؟ ایسی بستی جہاں پر جمعہ نہیں پڑھا جاتا تھا، اب شروع کیا گیا، تو ان کو جمعہ قائم کرنے دیجیے، کیونکہ مسلمانوں کے لیے بہتر ہے۔ پاس آن ہوگا۔ ییٚتہِ نہٕ جمعہ شرائطن تحت جٲیزٕے اوس، تِمو لوگ جمعہ، امہِ دۄہ چھِ ظہر نماز کیٛاہ کران؟ ان کو ظہر کی چار رکعتیں پڑھنی ہیں۔ ظہر کی چار رکعتیں پڑھنی ہیں۔ پوٗرٕ وَن، اصل پٲٹھۍ وَن جواب، سوٗنٛچِتھ سمجھِتھ۔ 15 سیکنڈ چھُ وُنہِ۔ ان پر جمعہ آئے گا، لیکن ان کو اس کے بعد بھی ظہر کی چار رکعتیں پڑھنی ہیں۔ ہاں، ان کا جواب الفاظ کے ادھر ادھر تلاطم کے سانچے میں آ گیا، تو تاہم ان کا جواب صحیح ہے۔ اگر تِمو جمعہ چھُ لوگمُت، مگر یپٲرۍ یی نہٕ تِمن شرائطن تحت جمعہ کِہیٖنۍ، تِمن چھُ ظہر نماز، جمعہ نماز پتہٕ ظہر نماز تہِ باقٕے تتٮ۪تھ پرٕنۍ۔ ان کو جمعہ نماز کے بعد ظہر نماز پڑھنی ہے۔ پاس آن جواب دیُت گروپ اے یَن۔ Group I, next question. اب کس کے ذمہ ہے سوال؟ I. کہاں ہے؟ اصطلاح شرعیہ، تِم سٲری چیٖز أنِو تُہۍ برونٛٹھ کُن۔ اصطلاح شرعیہ، ان کے اعتبار سے اگر کسی نے ماسک لگا کے نماز پڑھی، مگر ضرورت، بلا ضرورت پٔر کٲنٛسہِ نماز ماسک لٲگِتھ، بلا ضرورت پٔر کٲنٛسہِ نماز ماسک لٲگِتھ، مجبوٗری ٲس نہٕ أمِس کینٛہہ، أمۍ لٲج ماسک، پتہٕ پٔرٕن نماز۔ ٹھیک ہے، اس کی نماز کا کیا حکم ہے؟ یا عورت ہے کہ وہاں پہ کوئی مرد نہ تھا، انہوں نے وہاں پہ اپنے پورے منہ کو چھپا کے نماز پڑھا، تو نماز کا کیا حکم ہے؟ ضرورت ٲس نہٕ کینٛہہ، ماسک لٲجِن۔ نماز مکروہ ہوگی۔ نماز مکروہ ہوگی، تو جواب ان کا صحیح مانا جائے گا۔ بلا ضرورت ماسک لٲگِتھ نماز پرٕنۍ چھِ مکروہ۔ اب اگلا سوال کن کی طرف آ رہا ہے؟ جی۔ ایسی بستی جہاں جمعہ کے شرائط پائے نہیں جاتے۔ یہِ چھُ دۄیہِ لٹہِ آمُت۔ یہِ چھُ دۄیہِ لٹہِ مےٚ آمُت یہِ کوسچن۔ یہِ تہِ چھُ گوٚمُت دۄیہِ لٹہِ کوسچن۔ 9 پے۔ فرض نماز کب نفل بن جاتی ہے؟ أکِس جایہِ چھُ انوار شریعتس منٛز لیکھِتھ، یہ فرض نماز اب نفل کہلائے گی۔ ؤنۍ تو تُہۍ، فرض نماز کر چھُ نفل نماز یِوان گٔنٛزراونہٕ؟ أکِس جایہِ چھُ لیکھِتھ، کانٛہہ اوس پران فرض نماز، أمِس گٔے کۄس تام غلطی، أمِس چھُ یِوان وننہٕ، وۄنۍ ہے ژٕ پَر سا نَیہِ نماز، یۄس ژےٚ یہِ نماز پٔرِتھ، یہِ گٔیی وۄنۍ نفل۔ ؤنۍ تو کۄس، کیٛاہ چھُ سُہ؟ 30 سیکنڈس چھِ وۄنۍ۔ بولو نا، بولو زیادہ۔ اگر کوئی سنت چھوڑ دے۔ 15 سیکنڈ۔ نفرن لٲج فرض نماز، مگر أمِس گٔے کۄس تام غلطی، أمِس چھُ شریعت ونان، یہِ گٔے وۄنۍ نفل، ژٕ پَر نَیہِ نماز۔ کۄس غلطی؟ کوئی فرض چھوٹ گیا۔ پاس آن۔ پاس آن گژھِ پتہٕ۔ فرض نماز کب نفل بن جاتی ہے؟ Time start. جو مسافر ہوتا ہے، اس کی جو قصر والی نمازیں ہوتی ہیں، اگر اس نے چار پڑھی، حتیٰ کہ ان کو دو ہی پڑھنے ہیں عشاء اور ظہر میں، اگر انہوں نے چار پڑھی تو ان کی دو جو ہے وہ قصر میں آتی ہیں۔ پاس آن۔ اگر مثال کے طور پر کوئی شخص عصر کی نماز پڑھ رہا ہے، وہ ایک رکعت علاوہ پڑھے گا، تو جو اس نے علاوہ رکعت پڑھی، وہ نفل ہو جائے گی۔ بیٚیہِ کر تھوڑا بہت۔ اور اس کو مغرب میں جو ہے، اور اس کو پھر دوسری نماز کا وقت جب ہوگا، اس کو اور ایک رکعت پڑھنی ہے، تاکہ جو یہ نفل ہے، یہ دو مانی جائے۔ کٲشِر پٲٹھۍ سمجھاو مےٚ، بہٕ وٕچھٕ اگر ژےٚ چھےٚ کنسپٹ برابر۔ کٲشِر پٲٹھۍ سمجھاو۔ اگر حظ کٲنٛسہِ شخصس، مثال کے طور پر، کانٛہہ شخص چھُ پران عصرٕچ نماز، تٔمِس چھِ ژور پرنہِ، تٔمۍ پٔر پانٛژھ، یۄس تٔمۍ پوٗنٛژِم نماز پٔر، سۄ چھِ نفل۔ مطلب، نفل ما حظ یی وۄنۍ اَکٲے رکعت، یی نہٕ نفل کینٛہہ، تٔمِس چھِ پتہٕ بیٚیِس وقتس پرٕنۍ بیٛاکھ رکعت، کیٛازِ کہِ یِم نفل یِن زٕ۔ نہیں، جو آپ کشمیری میں آپ الٹ گئے تو پاس آن ہوگا۔ مثال حظ، اگر تٔمِس ژور آسان پرٕنۍ، تٔمۍ پٔر پانٛژھ، یُتھُے سُہ پوٗنٛژمہِ رکعت سجدٕ منٛز تُلہِ کَلہٕ تھوٚد، سۄ فرض نٮ۪ماز گژھِ نفل۔ نہ، بیٚیہِ وَن، بیٚیہِ وَن۔ سیوٚد وَن، سیوٚد وَن۔ ٹایم چھُ کم، جلدی وَن۔ یُتھُے حظ سُہ علاوٕ رکعتہِ منٛز سجدٕ منٛز ہُہ تُلہِ کَلہٕ تھوٚد، سۄ فرض نٮ۪ماز گژھِ نفل۔ پاس آن۔ اگر حظ سُہ ژوٗرمہِ رکعت، اگر حظ سُہ مثال کے طور پر ظہرٕچ نماز چھِنہٕ حظ پران، اگر تٔمِس قعدۂ آخرہ، اگر نہٕ ٹوٹلی پوٚرُن اتحیات، ٹوٹلی پوٚرُن نہٕ کِہیٖنۍ، تیٚلے ووٚتھ سُہ تھوٚد بیٚیِمہِ رکعت۔ پتہٕ حظ اگر نہٕ تٔمِس یاد پیوٚو نہٕ کینٛہہ، بیٚیہِ یۄس حظ بیٛاکھ رکعت گژھِ سجدس تام۔ سجدس تام۔ سجدس تام۔ ان کا جواب صحیح ہے۔ اگر ٲخری اتحیات اوس پرُن، دوٚیِم اتحیات، مگر أمِس گوٚو مٔشِتھ، یہِ گوٚو تھوٚد۔ اگر أمِس رُکوَس تام تہِ یاد پیٚیہِ نا، یہِ بیٚیہِ اتحیاتس۔ اگر رُکوع پتہٕ کھڑا تہِ یاد پیٚیَس، بیٚیہِ اتحیاتس۔ اگر أمۍ سجدٕ کوٚر، وۄنۍ ہیٚکہِ نہٕ یہِ اتحیاتس بِہِتھ کینٛہہ، یہِ پرِ وۄنۍ پانٛژوَے رکعت، مگر یِم پانٛژوَے گٔے نفل، أمِس چھِ نٮ۪ماز پرٕنۍ نَیہِ۔ گروپ ڈی ین دیُت پاس آن جواب۔ Next question, group A. ڈی اوسا یہِ؟ ڈی یَن دیُت پاسان جواب۔ وۄنۍ کٔمِس چھُ کوسچن؟ اے۔ یہ کمپلیٹ راؤنڈ ہو گیا۔ ہم اس راؤنڈ پہ پہلے نماز ادا کر لیں گے، تو اس سے پہلے کہ مولوی صٲب پرن بانگ، أسۍ جج حضرات کرن۔ اے گروپس چھِ 40 مارکس، بی گروپس۔ سٲری بیٚہن پتھر، مرد حضرات بیٚہن پتھر۔ یِم سانہِ ماجہِ بیٚنہِ چھِ، یِم کھسن ہیوٚر گیلری پٮ۪ٹھ۔ اگر وہاں پہ کوئی مرد ہے، وہ ٹھیک ہے۔ ڈار صٲب، محمد یوسف ڈار صٲب، عبدالحمید پانڈو صٲب، یِم ترٛٲوِکھ تُہۍ ہیوٚر۔ مرد کوئی نہیں اٹھے گا۔ آپ اٹھو، آپ اٹھو۔ گروپ اے یَس 40 مارکس، گروپ بی یَس 10 marks, group C yes 35 marks, group D یَس 30 marks, group E yes 45 marks, group F یَس 30 مارکس، گروپ جی یَس 40 مارکس، گروپ I یَس 25 مارکس، گروپ جے یَس 25 مارکس۔ یِتھ پٲٹھۍ چھُ گروپ بی گژھان وٕنکیٚس گروپ والے باہر نہیں جا سکتے، گروپ والے باہر نہیں جا سکتے، کیونکہ وہاں یہ کوسچن ادھر ادھر سے دیکھ سکتے ہیں، اس لیے ان کو گروپ بی ایلمنیٹ۔ گروپ بی چھُ گژھان ایلمنیٹ۔ گروپ بی، الصدیق، درسگاہ دارالارقم قزویرہ۔ اور کوئی؟ بس قزویرہ والے اس سال باہر ہو رہے ہیں، تو یہ گروپ اوپر جا سکتا ہے اور نماز پڑھ سکتا ہے۔ ہاں، آپ جو بی گروپ والے ہیں، بی کون ہے؟ اچھا، باقی گروپ والے جو لڑکیاں ہیں، وہ اپنی جگہ سے نہیں اٹھ سکتی، کیونکہ خدشہ ہے کہ ان کے سر ان کو کوسچن بتا دے کہ آگے کون سا کوسچن ہے۔ باقی جو چھوٹے بچے ہیں، یہ وضو کر کے آ جائے، چھوٹے بچے۔